الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين الذين بذلوا مهجهم دون الحسين عليه السلام. خداوندِ متعال تھٲیِن سٲنۍ عزادٲری قبوٗل، اَسہِ کٔرِن حقیٖقی عزادارن منٛز شٲمِل تہٕ انشاءاللہ دُنیاہَس منٛز زیارت سید الشہداء تہٕ ٲخرتس منٛز شفاعت سید الشہداء گژھن اَسہِ نصیٖب۔ چوٗنٛکہِ یِم چھِ دۄہ عزادٲری ہٕنٛدۍ تہٕ معموٗلاً یاد کرٕنۍ تِمن شہداہن ہٕنٛز، یِمو پنُن تمام وجوٗد کوٚر نثار یٲری کرنس امام حسین علیہ الصلوۃ والسلام۔ تہٕ یۄس أسۍ یہِ عزادٲری انجام دِوان چھِ، یِتھ کٔنۍ تاکیٖد چھُ سانٮ۪ن ائمہ اطہارن ہُنٛد، سُہ چھُ یہِ کہِ کربلا تہٕ کربلاہٕکۍ مقاصد، سۄ قربٲنی یۄس سید الشہداء علیہ الصلوۃ والسلام بیٚیہِ تٔمِس حضرت سٕنٛدیو اہلِ بیتو یا اصحابو روزِ عاشورہ کربلاہَس منٛز پیش کٔر، یہِ ہمیشہِ زِندٕ تھاوُن تہٕ یہِ نسل در نسل پکناوُن تہٕ اَمہِ خٲطرٕ یہِ عزادٲری کرٕنۍ، یۄس أسۍ تقریباً پوٗرٕ ؤریَس یا مخصوٗصاً یِمن دۄن رٮ۪تن تہٕ کینٛژن دۄہن انجام دِوان چھِ۔ تاکیٖد چھُ اَسہِ آمُت کرنہٕ کہِ تُہنٛز کانٛہہ تہِ عزادٲری آسہِ، چاہے تۄہہِ پننٮ۪ن رشتہٕ دارن پٮ۪ٹھ، احبابن پٮ۪ٹھ عزادٲری کرٕنۍ آسہِ، سۄ عزادٲری گژھِ تمہِ ساتہٕ بہتریٖن طریٖقس منٛز انجام، ییٚلہِ تتھ عزادٲری منٛز ذِکرِ سید الشہداء علیہ الصلوۃ والسلام آسہِ۔ امام رضا علیہ الصلوۃ والسلام فرماوان، إن كنت باكيا لشيء فابك للحسين بن علي بن أبي طالب عليه السلام۔ اگر تۄہہِ کُنہِ خٲطرٕ ودُن چھُو، تُہۍ ؤدِو سید الشہداء علیہ الصلوۃ والسلام۔ اگر أسۍ تٲریٖخی لحاظس منٛز اتھ نظر کرو، تہٕ یہِ عزادٲری کِتھ کٔنۍ وٲژ اَسہِ نِش، اتھ تٲریٖخی یُس سیر اتھ اوس یا یِم مرحلہٕ اتھ تاریٖخس منٛز ٲسۍ، یِم کِتھ کٔنۍ گٔے، تہٕ یہِ بوٚڑ اکھ انسٹیٹیوشن یُس قٲیِم گوٚو بعد از شہادت سید الشہداء علیہ الصلوۃ والسلام، یہِ کِتھ کٔنۍ ووت اَسہِ نِش، اتھ پٮ۪ٹھ چھِ آمژٕ کِتابہٕ ہا لیکھنہٕ، مقالہٕ ہا لیکھٕنۍ۔ تتھ منٛز چھُ آمُت یہِ وٮ۪ژھناونہٕ کہِ یہِ عزادٲری یۄس أسۍ کران چھِ، صحیح طریٖقس منٛز کِتھ کٔنۍ گژھِ آسٕنۍ، تشویٖق امہِ عزادٲری ہُنٛد کمو چھُ ووٚنمُت، تہٕ یہِ عزادٲری کِتھ کٔنۍ پزِ اَسہِ انجام دِنۍ تہٕ کمہِ خٲطرٕ پزِ اَسہِ انجام دِنۍ، تمہِ خٲطرٕ چھُ مُفصل آمٕتۍ بحث کرنہٕ۔ حالا چوٗنٛکہِ فصلِ عزادٲری چھُ، تتھ تناظرس منٛز کینٛہہ کلمات کرو انشاءاللہ تۄہہِ برونٛٹھ کنہِ عرض۔ اُمید چھِ کہِ خداوندِ متعال تھایہِ یہِ قبوٗل انشاءاللہ۔ چوٗنٛکہِ أسۍ چھِ سٲری یہِ زانان تہٕ علم تہِ چھُ اَمیُک انشاءاللہ، مطالعہ تہِ چھُ کہِ یُس واقعہ عاشورہ یِمن حالاتن منٛز پیش آو، یُس قیامِ ابا عبداللہ الحسین علیہ السلام گوٚو، اتھ کم اسباب ٲسۍ تہٕ اتھ انقلابس اننہٕ خٲطرٕ کم وجوہات گٔے تہٕ تِم کم عناصر ٲسۍ ییٚمہِ خٲطرٕ امام حسین علیہ الصلوۃ والسلامن یوٗتاہ بوٚڑ قدم تُل۔ تہٕ امہِ پتہٕ ییٚلہِ یہِ شہادت واقع گٔے تہٕ یہِ کوٗتاہ ضروٗری اوس، یہِ پیغام گوٚژھ لُکن تام واتُن۔ تہٕ تمام ائمہ اطہار علیہم السلام، یِم تہِ بعد از سید الشہداء آے، تِمو ساروِیو کوٚر یہِ کوٗشِش کہِ یہِ شہادت سید الشہداء گٔژھ زِندٕ روزٕنۍ تہٕ یہِ گٔژھ نسل در نسل واتٕنۍ مُختٔلِف طریٖقو۔ تہٕ اکھ طریٖقہٕ یُس مؤثر چھُ، یتھ اثر چھُ تہٕ یُس وُنیُک تام پکان چھُ، سۄ گٔے یِہے عزاداری سید الشہداء علیہ الصلوۃ والسلام۔ در حالانکہ اسہِ چھُ عزاداری روایتن منٛز کہِ قبل از واقعہ کربلا توسط رسول اکرم صلی اللہ علیہ وآلہ وسلم، فاطمہ زہرا سلام اللہ علیہا یا امیر المؤمنین علیہ الصلوۃ والسلام، یِمو عزاداری کٔرمٕژ چھِ امام حسین علیہ الصلوۃ والسلام۔ اتھ منٛز چھنہٕ کانٛہہ شکٕے کہِ یُس أسۍ یہِ عزادٲری کران چھِ، اتھ یُس اعلیٰ تریٖن مقصد چھُ، سُہ چھُ یہِ کہِ مقصد سید الشہداء گژھِ زِندٕ روزُن۔ یہِ امام حسین علیہ الصلوۃ والسلام ییٚمہِ خٲطرٕ کربلا گژھان چھُ، سُہ گژھِ ہمیشہِ روزُن تہٕ تمِچ یاد گژھِ کرٕنۍ۔ لذا یہِ عزادٲری چھِ تمہِ نِش مُختٔلِف یۄس أسۍ باقٕے عزادٲری کران چھِ۔ مثلاً، اسہِ اگر پنُن کانٛہہ گُزرِ، أسۍ کرو اکہِ طریٖقہٕ عزادٲری، اظہارِ غم کرو، یہِ اوس اسہِ نِش، یہِ درٛاو۔ اما عزاداری سید الشہداء تہِ چھا تِتھے کٔنۍ کِنہٕ اتھ چھُ بدل مقصد؟ خب، یِتھ کٔنۍ عرض کوٚرُم نا، یہِ چھُ برابر سُے مقصد اتھ یُس اسہِ کربلاہس منٛز نظرن یِوان چھُ۔ حالا تاریخس منٛز کمو کٔر عزادٲری، کِتھ کٔنۍ کٔرٕکھ عزادٲری، کمن مرحلن منٛز گُزرے، سُہ چھُ اکھ بوٚڑ اکھ بحث اکھ۔ اکھ چھُ یُس أسۍ وٕچھان چھِ، اجمالاً کرٕ بہٕ عرض، یۄس یہِ عزادٲری سید الشہداء اسہِ نِش وٲژ بعنوانِ امانت، تہٕ انشاءاللہ أسۍ کرو یہِ برونٛٹھ کُن بیٚین نسلن کُن یہِ امانت حوالہٕ۔ اکھ عزادٲری چھِ اکہِ طریٖقٕچ یا اکھ نوٚو عزادٲری چھِ، یۄس عصرِ عاشورہ پٮ۪ٹھ شروٗع گژھان چھِ، تقریباً 3 ؤرین، ییٖتِس کالس قاتلانِ امام حسین علیہ الصلوۃ والسلام ہلاک یِوان کرنہٕ چھِ۔ یعنی از عاشورہ 3 ؤری، 3.5 ؤرین تام۔ بیٛاکھ مرحلہٕ چھُ اتھ کہِ بعنوانِ اکھ رسم، اکھ مذہبی رسم، مذہبی اکھ کٲم کہِ یہِ گژھِ مذہبی طریٖقس منٛز یِن کرنہٕ، سۄ چھُ اکھ بیٛاکھ مرحلہٕ۔ تِم چھِ کران ائمہ اطہار علیہم السلام۔ اتھ منٛز چھُ خود امام زین العابدین علیہ الصلوۃ والسلام، یُس امِچ بُنیاد تراوان چھُ، امام باقر علیہ السلام و امام صادق علیہ السلام، یِم امِکۍ ستوٗن بناوان چھِ، تہٕ پتہٕ امام کاظم و امام رضا علیہم السلام، یِم اتھ تکمیٖل کران چھِ۔ یعنی کِتھ کٔنۍ چھِ اَسہِ عزادٲری کرٕنۍ، کمہِ ساتہٕ چھِ اَسہِ عزادٲری کرٕنۍ، کمہِ خٲطرٕ چھِ اَسہِ عزادٲری کرٕنۍ، یہِ چھُ مُختٔلِف مرحلن منٛز یِوان تہٕ کٲمِل چھُ یہِ گژھان در زمانِ امام رضا۔ اگر أسۍ احادیثن کُن نظر کرو، امام کاظم و امام رضا علیہ الصلوۃ والسلام نہ فقط ونُن بلکہ عزادٲری کرٕنۍ۔ امام زین العابدین علیہ الصلوۃ والسلام چھِ اکہِ طریٖقہٕ عزادٲری کران، اما امام رضا علیہ الصلوۃ والسلام چھِ بیٚیہِ طریٖقہٕ عزادٲری کران۔ یہِ گۄڈٕنیُک، چوٗنٛکہِ از شہادت یۄس یہِ عزادٲری شروٗع گٔے، تا ییٖتِس کالس مُختارن تِم وٲصِلِ نار کٔرۍ، خصوٗصاً عبید اللہ ابن زیاد، یتھ منٛز تاریٖخس منٛز واریاہ رِوایتہٕ چھِ کہِ ہاشمی زنان آسنہٕ پانس سجاوان کینٛہہ، تیٖتِس کالس، ییٖتِس کالس تِمو بوٗز عبید اللہ ابن زیاد آو مارنہٕ، تَمہِ پتہٕ آو تِہنٛدِس بُتھِس پٮ۪ٹھ تبسم، تِمو لوگ خوشی ہُنٛد اظہار کرُن۔ تیٖتِس کالس ٲسۍ تِم حُزنس منٛز، غمس منٛز، سوگوٲری منٛز۔ یہِ گوٚو شروع ییٚمہِ ساتہٕ جناب زینب کبریٰ سلام اللہ علیہا یہِ شروع کران چھِ۔ حالانکہ امیُک مقصد کیٛاہ اوس؟ ممکن چھُ شاید أسۍ ہٮ۪کو ؤنِتھ آز تہِ چھُ یتھ سُے مقصد۔ سُہ گوٚو یہِ کہِ یِم خۄفتہٕ ضمیٖر ٲسۍ، یِم ٲسۍ بیدار کرٕنۍ۔ قتلِ سید الشہداء علیہ الصلوۃ والسلام یُس واقعہ سپُد، یۄس نہٕ لُکن منٛز سُہ اکھ تمیُک عکس العمل آو وٕچھنہٕ، یۄس لُکو ژھۄپہٕ کٔر، اہلِ بیتو کوٚر اکھ مرحلہ اکھ شروع کہِ أسۍ ہسا کرو یِہنٛدِ ضمیٖر زِندٕ۔ یِمن تارو أسۍ فکرِ تۄہہِ کۭژاہ بٔڑ غلطی کٔرٕو یا تُہۍ کۭتِس بٔڑِس جُرمس منٛز گٔیِو شریٖک، ولو چونکہ تُہۍ کربلاہس منٛز ٲسِو۔ تہٕ امِچ ذمہٕ دٲری یۄس چھِ، سۄ چھِ تُلان جناب زینب کبریٰ سلام اللہ علیہا، امام سجاد کُنہِ حدس تام، بیٚیہِ باقٕے اہلِ بیتِ سید الشہداء۔ تمِچ اکھ جھلک چھِ اسہِ میلان تِم خطبات یِم کتابن منٛز درج چھِ از زینب کبریٰ سلام اللہ علیہا، ام کلثوم سلام اللہ علیہا، فاطمہ صغریٰ سلام اللہ علیہا۔ یِہنٛدۍ یِم خطبہٕ چھِ اسہِ یتھ منٛز یہِ مرحلہٕ گژھان چھُ۔ چونکہ بنی امیہ اتھِ اوس سورُے، تِم ٲسۍ نہٕ یژھان یہِ کربلہٕچ خبر گٔژھ واتٕنۍ باقین جاین۔ یُس اسہِ نِش وٕنکیٚس بعضی چیٖزن منٛز، کتابن منٛز درج چھُیی نہٕ، سُہ چھُ تمے سینسرشپ ہُنٛد اکھ نتیٖجہٕ یُس بنی امیہ کران چھُ کہِ یہِ اسہِ کربلاہس منٛز کوٚر، تمِچ خبر گٔژھ نہٕ نٮ۪بر واتٕنۍ۔ تمے کوٚر تِمو کینٛہہ نفر، یتھ منٛز اکھ بوٚڑ، أسۍ ونو مؤلف چھُ، لیکھن وول چھُ حمید ابن مسلم، یتھ منٛز اسہِ واریاہ روایت تٔمۍ سٕنٛدِ ذٔریعہٕ چھِ، مگر سُہ چھُ آمُت ڈِپیوٗٹ کرنہٕ از طرفِ ابن زیاد کہِ ژٕ گژھ عمر سعدس سۭتۍ، ژٕ لیکھ تتہِ یہِ کینٛہہ تتہِ واقعہ گژھان۔ کیازِ ییٚلہِ أسۍ پگاہ نٮ۪بر ونو کہِ اسہِ ہسا کوٚر امام حسین علیہ الصلوۃ والسلام شہید، سون ورجن تہٕ سون نیریٹو گژھِ برونٛٹھ کُن پکُن۔ یہِ اصلی گوٚو تہِ گژھِ نہٕ نٮ۪بر یُن اتھِ کینٛہہ۔ أسۍ ونو نعوذ باللہ یہِ ہسا اوس خارجی، أسۍ ونو نعوذ باللہ یہِ ہسا اوس مرتد، أسۍ ونو نعوذ باللہ أمۍ ہسا اوس پننِس بٔڑِ باب سٕنٛدِس دیٖنس خلاف قیام کوٚرمُت۔ أسۍ ونو نعوذ باللہ یہِ اوس وقتہٕ کِس خلیفس خلاف گوٚمُت استادٕ۔ یہِ نیریٹو تہٕ یہِ چیٖز گژھِ برونٛٹھ کُن پکُن، امہِ علاوٕ گژھِ نہٕ نیرُن کِہیٖنۍ، چوٗنٛکہِ یِمن چھُ بکار تہِ برونٛٹھ کُن، یِمن چھُ یہِ عالم اسلامس تام واتُن کہِ یزید گژھِ بری الذمہ، سٲری گژھن بری الذمہ۔ تہٕ یِم لُکھ یتھ غفلتس منٛز ٲسۍ، یِم روزن ہمیشہِ تٔتھۍ غفلتس منٛز۔ تہٕ ٲخرس امیُک نتیٖجہٕ کیٛاہ گژھِ؟ کربلُک جنگ یُس چھُ، یہِ یی یِتھ کٔنۍ پیش کرنہٕ، یہِ ہسا ٲس غلطی، نعوذ باللہ، امام حسین۔ پتہٕ اگر کانٛہہ جان پہمن تہِ آسہِ، کانٛہہ محب آسہِ، سُہ دپہِ اجتہٲدی غلطی گٔیَس، پزِ ہس نہٕ یہِ کرُن کِہیٖنۍ۔ وۄنۍ چوٗنٛکہِ عالم اسلامس گژھِ سُے چیٖز واتُن یُس یِم چھِ، تتھ منٛز ٲسۍ لیکھن وٲلۍ، تِم ٲسۍ لیکھان۔ تۄہہِ تہِ آسیو بوٗزمُت، واریاہ روایت چھِ از حمید ابن مسلم۔ سُہ چھُ لیکھان، پتہٕ چھُ ونان، سانٮ۪ن کتابن منٛز تہِ چھِ درج، تاریخ چٮ۪ن کتابن منٛز چھِ أمۍ سٕنٛزٕ یِم چیٖز درج۔ حالا وۄنۍ یِمو مؤلفو کم چیٖز کٔڑۍ، کِتھ کٔنۍ یِمن کم معیار و ملاک ٲسۍ، سُہ چھُ اکھ پنُن بحث۔ البتہ یہِ چیٖز پھٕٹراونہٕ خٲطرٕ یُس طریٖقہٕ کار اہلِ بیت اطہار علیہم السلامو کوٚر، سُہ کوٚر تِمو اختیار عزادٲری ہُنٛد۔ عزادٲری سۭتۍ کیٛاہ سا کرو أسۍ اتھ مرحلس منٛز؟ یُس ہُمو اکھ ذہنیت ایجاد کٔر علیہ امام حسین علیہ الصلوۃ والسلام، اہلِ بیتن خلاف، سُہ کرو أسۍ ٹھیٖک ییٚلہِ أسۍ ودو، ییٚلہِ أسۍ گِریہِ کرو، ییٚلہِ أسۍ جزا فزا کرو۔ أتھۍ صوٗرتس منٛز واتناوو أسۍ حقیٖقت تہٕ حقٲیِق تِمن لُکن نِش یِم اَسہِ برونٛٹھ کنہِ چھِ۔ ییٚمہِ ساتہٕ جناب زینب کبریٰ سلام اللہ علیہا قتل گاہ مٔنٛزۍ نیران چھِ، یُس تَمہِ ساتُک موقعہٕ آسان چھُ، یُس تَمہِ ساتُک حالات چھِ، سُہ چھُ یِمے لشکر بیان کران۔ رٲوی چھُ ونان، مےٚ مَش نہٕ زٕہٕنۍ سُہ وقت ییٚلہِ زینب وٲژ پننِس بٲے سٕنٛدِس بدنس پٮ۪ٹھ۔ تِتھ کٔنۍ ٲس ودان، تِتھ کٔنۍ ٲس فریاد دِوان کہِ سون جگر تہِ پھوٚٹ، اسہِ تہِ ووٚد، اسہِ تہِ ووٚد تتھ حالتس منٛز۔ خوب، امہِ پتہٕ ییٚلہِ درٛایہِ کوفہٕ کِس بازرس منٛز ووٚدُن، امہِ ودنُک مقصد کیٛاہ اوس؟ فقط تہٕ فقط یِم خۄفتہٕ ضمیٖر بیدار کرٕنۍ، کہِ یِم شٔنگِتھ چھِ، یِمن باسیو کِہیٖنۍ گوٚو نہٕ، یِمن باسیو قتلِ حسین اوس اکھ عام چیٖزا اکھ، تِہنٛدۍ یِم خۄفتہٕ ضمیٖر کرو بیدار۔ ییٚمہِ ساتہٕ خطبہٕ جناب زینب کبریٰ سلام اللہ علیہا تمام کران چھِ، تاریخ چھِ لیکھان، پوٗرٕ یِم تِم تتنس مجمع اوس جمع کوفہٕ کٮ۪ن لُکن ہُنٛد، تِم ٲسۍ اتھن ماز کھٮ۪وان۔ تِم ٲسۍ تِتھ کٔنۍ ودان کہِ تِمن اوس احساس گوٚمُت، یۄس اَسہِ وننہٕ آو، سُہ اوس نہٕ صحیح کینٛہہ۔ یہِ ٲس اکھ۔ دوٚیِم، مدیٖنس منٛز ام المؤمنین ام سلمہ رضی اللہ تعالیٰ عنہا، ییٚمہِ ساتہٕ، رٮ۪وایت چھِ دۄیہِ قٕسمہٕ، ییٚمہِ ساتہٕ خبر وٲژ شہادت امام حسین علیہ الصلوۃ والسلام سٕنٛز، تِمو کٔر عزادٲری۔ بنی ہاشمچو مستوراتو کٔر عزادٲری، یا یُس امانت ام سلمہس حوالہٕ اوس کوٚرمُت رسول اکرم صلی اللہ علیہ وآلہ وسلمو، سۄ میٚژ یۄس کربلٕچ ٲس جبرائیلن أنمٕژ، فرمومُت اوسنس ام سلمہ، ییٚمہِ ساتہٕ یہِ میٚژ وۄزٕج گژھِ، زٲنۍزِ حسین آو مارنہٕ۔ تہٕ ییٚمہِ ساتہٕ سۄ میٚژ وۄزٕج گٔے، ام سلمہن کٔر عزادٲری شروع۔ یِم بیٖٹھۍ سٲری، یِم سٲری بنی ہاشم، یِم زنان یِم اتہِ آسہٕ ام سلمہ سٕنٛدِ گرِ، یِمو کٔر عزادٲری تمہِ ساتہٕ۔ کہِ ییٚمہِ عزادٲری واتنوو نہ یہِ اسہِ وننہٕ آو، تہِ چھُنہٕ صحیح کینٛہہ۔ تہٕ مقصد تہِ اوس امیُک یُتُے کہِ أسۍ کرو یِم خۄفتہٕ ضمیٖر بیدار۔ تہٕ دوٚیِم مرحلہٕ یُس اوس پتہٕ، سُہ اوس یہِ کہِ زمینہٕ سٲزی کرو امہِ خٲطرٕ کہِ یہِ عزادٲری گٔژھ سانہِ مذہبُک اکھ جُز بنٕنۍ۔ تمِچ پہل کٔر امام زین العابدین علیہ الصلوۃ والسلامو، یتھ حالاتن منٛز تِم زندگی کران ٲسۍ۔ یِم صاحب مطالعہ چھِ، 250 سالہ انسان امام زین العابدین، سُہ پٔرۍزیو۔ بیٛاکھ چھِ حماسۂ امام سجاد، شاید چھُ یُتھُے، حماسۂ امام سجاد۔ سۄ تہِ چھِ تقریباً اَمچی اکھ حصہٕ، مگر تَتھ منٛز چھِ کینٛہہ اضافہٕ رہبر شہید رضوان اللہ تعالیٰ علیہ سٕنٛز۔ بیٛاکھ چھِ، مےٚ چھَنہٕ پتہ تَتھ اردو ترجمہٕ گوٚمُت چھُ سا نہ گوٚمُت چھُ سا، پژوهشی از زندگانی امام سجاد۔ یِم چھِ ترٛیٚشوَے کِتابہٕ رہبر شہید رضوان اللہ تعالیٰ علیہ سٕنٛز۔ ییٚمِس شوق آسہِ سُہ پٔرۍزیو یہِ۔ کہِ امام سجاد علیہ الصلوۃ والسلام کمن حالاتن منٛز چھِ زندگی کران، نہ یِن کہِ سختی چھِ، بلکہِ عالم اسلامس منٛز چھُ سُہ اکھ چیٖز کربلاہس متعلق آمُت بیان کرنہٕ، یُس اکھ عجیب و غریب چھُ۔ یہِ چیٖز چھُ پھٕٹراوُن، یہِ حق چھُ واتناوُن، اتھ چھِ بٲطلن کور کوٚرمُت، اتھ چھِ پروپگیشن گژھان بدل۔ ونُن چھُ امام سجاد، ییٚمِس نہ ممبر چھُ، نہ مدرس چھُس، نہ لُکھ چھِس، یِمن یہِ ونہِ، یِمن یہِ تارِ فکرِ کہِ کربلاہس منٛز اصلیت کیٛاہ ٲس، بوزن وول چھُنہٕ کٕہٕنۍ۔ پانے چھُ فرماوان، مدیٖنس تہٕ مکس منٛز چھِنہٕ 20 نفر تہِ تِم، یِم اسہِ دوس آسن تھاوان، یِمن أسۍ پسند آسو۔ اما امام سجاد چھُ اکھ طریٖقہٕ اختیار کران عزادٲری، یتھ نہٕ کٕہٕنۍ تہِ ہیٚکہِ رُکٲیِتھ۔ اما عزادٲری کۄس؟ عزادٲری ییٚمہِ سۭتۍ سوال ایجاد گژھِ، ییٚمہِ سۭتۍ اکھ سوال وٕچھن وول، بوزن وول، ییٚمہِ سٕنٛدِس اتھ منٛز یہِ گژھِ کہِ بالآخرہ یہِ کیازِ چھُ یہِ کران؟ یہِ طریٖقہٕ کار چھُ ایجاد کران امام سجاد۔ بعد از عاشورہ، بعد از عاشورہ، ییٚمہِ ساتہٕ شامہٕ پٮ۪ٹھ یِوان چھِ، واتان چھِ مدیٖنہٕ، مدیٖنہٕ کٮ۪ن لُکن چھکھ حقیٖقت وَنٕنۍ، مدیٖنہٕ کٮ۪ن لُکن چھُ یِمن واتناوُن کہِ کِتھ کٔنۍ آو تُہنٛدِس پیغمبر سُنٛد فرزند تشنہٕ لب فرات کِس بٔٹھِس پٮ۪ٹھ مارنہٕ، تٔمۍ سٕنٛدٮ۪ن اہلِ بیتن سۭتۍ کِتھ کٔنۍ آیہِ بے حرمتی کرنہٕ۔ یہِ چھُ واتناوُن، مگر بوزن وول چھُنہٕ کٕہٕنۍ۔ ماحول چھُ تیُتھ کہِ اصلاً یِم چھِ بالکل، یِہِنٛدۍ کَن چھِ گٔمٕتۍ پوٗرٕ بنی امیہ ہٕنٛدِ تبلیغات نِش۔ یِم چھِنہٕ بوزنہٕ خٲطرٕ تیار۔ لذا امام سجاد کیٛاہ کرِ؟ یہِ ہیٚکہِ نہٕ سٲنۍ پٲٹھۍ بُلٲیِتھ پتہٕ گرِ وازوان دِتھ تہٕ ؤلِو ذٲکِر انوون یا وٲعظ انوون، تُہۍ یِیِو سانہِ کھیٚیِو بتہٕ تہٕ پتہٕ بوٗزِو مرثیے سیدو۔ یُتھ ماحولٕے چھُنہٕ۔ حالاتن پٮ۪ٹھ چھِ پکڑ بنی امیہ ہٕنٛز، یہِ تِم ونن تی چھُ صحیح، تی چھِ سٲری بوزان۔ امام سجاد علیہ الصلوۃ والسلامن کٔر اکھ طریٖقہٕ کار اختیار، أمۍ لٲج عزادٲری کرنہِ، مگر یتھ منٛز سوال آسہِ۔ مثلاً، امام سجاد علیہ الصلوۃ والسلامس برونٛٹھ کنہِ چھِ انان آب۔ امام چھُ فرماوان، بہٕ چھُس تشنہٕ، مےٚ دِیِو ترٛیش۔ أمِس چھِ انان برونٛٹھ کنہِ آب۔ ییٚلہِ یِم آب چھِ وٕچھان، یِم چھِ ودان۔ خوب، یُس تہِ اکھ وٕچھان چھُ آب، اکھ ژھونٛڈُن آب، بیٚیہِ چھَس ترٛیش لٔجمٕژ۔ خوب، آب وٕچھِتھ وَدُن کیٛازِ چھُ؟ یہِ چھُ سوال کران۔ یِم چھِ گژھان بازرَس منٛز، اَتہِ چھِ وٕچھان أسیٖرَن۔ چوٗنٛکہِ تَمہِ ساتہٕ اوس رسم، أسیٖر ٲسۍ اَنان، یِمَن ٲسۍ تھاوان کٕننہٕ خٲطرٕ۔ یِم چھِ یِمَن أسیٖرَن وٕچھان، اِستاد روزان، زار زار وَدان۔ یِمَن چھِ غذا اَنان، یِم چھِ وَدان۔ یِم چھِ أکِس پُجَس وٕچھان، کَٹَس ذبح کران، یِم چھِ وَدان۔ پرٛٮ۪تھ کُنہِ جایہِ چھُ سوال گژھان، یبنَ رسول اللہ، تُہۍ کیٛازِ چھِو وَدان؟ بوزن وول چھُنہٕ ہُتھ کٔنۍ کٕہٕنۍ۔ یا تیوٗت چھِ وَدان کہِ پَنٕنۍ تہِ چھِ عرض کران کہِ یبنَ رسول اللہ، اگر تُہۍ یِتھَے کٔنۍ روٗزِو، اَسہِ چھُ خطرٕ باسان، تُہۍ گٔژھِو نہٕ وَدان وَدانٕے ییٚمہِ دُنیا گژھٕنۍ۔ تیٖژ چھِ حالت۔ یہِ چھُ سوال۔ یہِ چھُ سوال۔ عزادٲری ہُنٛد معنی چھُ اصلاً یی سوال، کیٛازِ چھِو کران تُہۍ؟ آ، وۄنۍ چھُ فرق، أسۍ چھا عزادار مثلِ امام سجاد کِنہٕ أسۍ چھِ عزادار یِتھ کٔنۍ أسۍ پانہٕ چھِ؟ امام سجاد چھُ بالکل عمداً یہِ چیٖز کران، عمداً، کہِ اگر کُنہِ محفلہِ منٛز تہِ بِہِتھ آسہِ، آبہٕ گِلاس اننس، آبہٕ بانہٕ اننس، سُہ چھُ ودان۔ نعوذ باللہ، میون مقصد چھُنہٕ یہِ وننس کہِ یہِ چھُ اکھ ایکٹ کران، کانٛہہ اداکٲری کران، نہ، یہِ چھُ حقیٖقت۔ مگر تِتھ کٔنۍ چھُ پیش کران کہِ لُکن چھُ ذہنس منٛز سوال یِوان، یبنَ رسول اللہ، آب اگر ژھونٛڈو، وۄدو کیٛازِ؟ حسین آو مارنہٕ تشنہٕ، عباس آو مارنہٕ تشنہٕ، علی اکبر آو مارنہٕ تشنہٕ۔ خوب، ییٚلہِ یہِ بوزان چھُ کانٛہہ، یا ابا عبداللہ، دلیٖل کیٛاہ گٔے؟ تشنہٕ کیٛازِ آے مارنہٕ؟ امام چھِ کربلا بیان کران، مگر سُہ کربلا یُس امام سجاد سُنٛد کربلا چھُ۔ أسیٖرن ییٚلہِ وٕچھان چھِ ودان، خوب، یِم چھِ غٲر مُسلمان، یِم أنِکھ اورٕ، یِم چھِ کٕنٕنۍ، تُہۍ کیٛازِ چھِو ودان؟ فرماوان چھِ، میانہِ پۄپھٕ تہٕ میانہِ بیٚنہِ یِتھ کٔنۍ یِمن رز کٔرِتھ چھِ، یِتھَے کٔنۍ ٲس تِمن تہِ کٔرِتھ۔ تِم آسہٕ فاطمہ زہرا سٕنٛز کورِ، تِم ٲسۍ اہلِ بیتِ رسول۔ خوب، یبنَ رسول اللہ، یوٗت گوٚوا؟ اَسہِ چھَنہٕ پَیی۔ اَسہِ ووٚنُکھ شاید بدل کیٛاہ تام۔ اَسہِ چھَنہٕ یہِ پَیی۔ امام چھِ شفاف سٲزی کران، لُکن ہُنٛد ذہن کران صاف کہِ اصل ماجرا کیٛاہ چھُ۔ غذا چھِ اَنان، امام چھُ ودان۔ خوب، غذا کیٛازِ چھُو نہٕ کھٮ۪وان؟ ودان کیٛازِ چھُو؟ کربلاہس منٛز گٔے تِم گُرسنہٕ شہیٖد۔ یہِ چھِ اکھ ذمہٕ دٲری أکِس عزادار سٕنٛز۔ یعنی عزادار گژھِ تیوٗتاہ فہیٖم آسُن، عزادار گژھِ تیوٗتاہ باشعوٗر آسُن، تٔمِس گژھِ یہِ پتہ آسٕنۍ، میانہِ اتھ عزادٲری پٮ۪ٹھ کم کوسچنز چھِ ریز گژھان، میانہِ اتھ عزادٲری پٮ۪ٹھ کم شبہات چھِ، یا آیندٕ کم مشکل یِن، یا اگر کٲنٛسہِ ذہنس منٛز آسہِ، یِم عزادٲری کیٛازِ چھِ کران، یہِ گژھِ پننہِ عزادٲری سۭتۍ تٔمِس جواب دیُن۔ عزادٲری ہُنٛد مطلب چھُنہٕ أسۍ بیٚہمو روڈس پٮ۪ٹھ حسین حسین کرنہِ، یا أسۍ بیٚہمو ممبرس پٮ۪ٹھ، یا مثلاً امام بارس منٛز حسین، نہ۔ عزادٲری چھُ پکناوُن مکتبہ سید الشہداء۔ یعنی یِم تہِ أسۍ عزادٲری کران چھِ، یِم تہِ أسۍ ودان چھِ، یِم تہِ أسۍ جزا فزا کران چھِ، یِم تہِ أسۍ جلوٗسن منٛز نیران چھِ، اتہِ دٔگۍ تُلان چھِ، نوحہ پران چھِ، اسہِ چھِ اکھ کٲم یِہے کہِ مُمکِن چھُ دُشمن تہٕ مکتبہ یزیدیتٕکۍ نفر آسن وُنہِ تہِ ذہنن منٛز تِم شبہات تراوان، یا پنٕنۍ کینٛہہ نادان دوست تہِ آسن تِتھ کٔنۍ پیش کران کہِ یہِ آسہِ باسان، ضروٗرت کیٛازِ چھِ عزادٲری کرٕنۍ، مجبوٗری کیٛازِ چھِ؟ اکھ سُہ واقعہ یُس آز برونٛٹھ 1400 ؤری، زیادَے 36-37 ؤری برونٛٹھ گوٚو، آز کیٛازِ چھُ یہِ مناوُن؟ اَسہِ کیٛاہ چھُ اَمہِ منٛز کَڑُن؟ خب، یِمن وَدُن اوس، تِمو ووٚد۔ أسۍ ہٮ۪کوٕ امام سجاد سٕنٛدۍ زیادٕ ؤدِتھ؟ آسان یِتھ کٔنۍ اوٚش ترٛایہِ جناب زینب کبریٰ سلام اللہ، سون اوٚش آسہِ تِتھ کٔنۍ۔ یوٗتاہ خلوٗص امام رضا سٕنٛدِس ودنس آسہِ علیہ الصلوۃ والسلام سۭتۍ، تیوٗتاہ خلوٗص آسہِ اَسہِ؟ نہ، تتھ ہٮ۪کو نہٕ أسۍ برابری کٔرِتھ۔ مگر کیٛازِ چھِ کران؟ خب، یہِ کٔمِس چھُ واتناوُن؟ یہِ چھُ واتناوُن عزادارس۔ تٔمۍ سٕنٛز عزادٲری چھِ سوال تُلان۔ تٔمِس گژھِ یِمن سوالن ہُنٛد جواب آسُن۔ امام زین العابدین علیہ الصلوۃ والسلام کیٛازِ چھِ؟ چوٗنٛکہِ تِم چھِ امہِ واقعٕکۍ چشم دید گواہ، تِمن نِش چھِ حقیٖقت امہِ واقعٕچ۔ یُس تہِ یژھان چھُ اتھ حقیٖقتس خراب کرُن، تِم چھِ برونٛٹھ کنہِ تراوان۔ مثلاً، اسہِ چھِ آز ونان، ہے، تُہۍ چھِو ونان امام حسین ہسا درٛاو دیٖن بچاونہِ۔ یہِ کِتھ کٔنۍ چھُ صحیح؟ تُہۍ ونان چھِو، "الیوم اکملت لکم دینکم۔" غدیرس منٛز چھِو تُہی ونان، دیٖن گوٚو کٲمِل، دیٖنس چھُ حفاظت کرن وول پانہٕ خۄداے۔ یہِ تُہۍ مٔنٛزے تورٕ اوس کیٛاہ تام، یہِ کتہِ اوٚنوٕ؟ یہِ کِتھ کٔنۍ ہیٚکہِ؟ خب، ییٚمہِ ساتہٕ تُہۍ جلوٗس کٔڑِو، ییٚمہِ ساتہٕ تُہۍ ذوالجناح کٔڑِو، ییٚمہِ ساتہٕ تُہۍ علمہٕ کٔڑِو، ییٚمہِ ساتہٕ تُہۍ مجلس کٔرِو، خب، کٲنٛسہِ گژھِ یہِ سوال ذہنس منٛز، یہِ دٔلیٖل کیٛاہ چھُ؟ بہٕ چھُس عاشورہ۔ خب، کیٛاہ گوٚو؟ دیٖن آو احیا کرنہٕ یا دیٖن آو بچاونہٕ۔ خب، کِتھ کٔنۍ؟ کُس دیٖن آو بچاونہٕ؟ کُس دیٖن آو احیا کرنہٕ؟ یہِ چھُ پرٛٮ۪تھ زمانس منٛز یہِ سوال۔ جواب کُس دی؟ وَلہٕ حظ، بہٕ پرٛژھے گۄڈٕ فلٲنۍ عٲلمس تہٕ پتہٕ وَنے بہٕ ژےٚ کیٛاہ دٔلیٖل۔ ژٕ کیٛاہ چھُکھ تیٚلہِ اَتہِ نَس کران؟ اگر یہِ عٲلمس پرٛژھُن چھُ، ترٛاوتن سُے، کھس بوٚٹھ، بیٚہہ أنٛدرٕ کنہِ، مہ نیر نٮ۪برٕے، مہ کر یہِ شکلٕے پانس کہِ ژےٚ کھسی سوال۔ خب، ییٚلہِ ژٕ عزادار چھُکھ، ژےٚ سۄ جاے رٔٹٕتھ یۄس امام زین العابدین علیہ السلام، تِکیٛازِ ناو چھُ دۄشوٕنی چھُ کُنُے، ہُمِس تہِ چھِ عزادار ونان، ییٚمِس تہِ چھِ عزادار ونان۔ اگر چھُ خب ذہنس منٛز آو سوال، سوال کرُکھ، یِمن دِ جواب۔ ژٕ پتہٕ پننہِ مرثی مصرٕ سۭتۍ دِکھا، ژٕ پتہٕ پننہِ مواعظ سۭتۍ دِکھا، ژٕ پتہٕ نوحہٕ سۭتۍ دِکھا، کِنہٕ ژےٚ نِش دٔلیٖل چھِ، ژٕ ہٮ۪ککھ دِتھ، کُنہِ تہِ حالتس منٛز جواب چھُے دیُن۔ خب، تِم پرٛژھن کہِ بالآخرے تُہی چھِو ونان عمر سعدن تہِ پٔر نٮ۪ماز، تُہی چھِو ونان امام حسین تہِ پٔر، خب، نٮ۪ماز ٲس قٲیِم۔ امام حسینُن سر آو جدا کرنہٕ بنامِ خدا۔ یِتھ کٔنۍ بلا تشبیہ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، ییٚلہِ أسۍ جانورس ذبح چھِ کران، أسۍ چھِ پران خۄداے سُنٛد ناو، کیازِ یہِ گژھِ نہٕ حرام گژھُن، یہِ گژھِ گژھُن حلال۔ شُمرن ییٚمہِ ساتہٕ سر ژوٚٹ، تٔمۍ تہِ کوٚر سۄے نیت، بہٕ چھُس یہِ سر ژٹان فرزندِ رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد قربتاً الی اللہ۔ جواب کُس دی؟ یہِ کُس دیٖن چھُ تہٕ ہُہ کُس دیٖن چھُ؟ جواب کُس دی؟ جواب چھُ دِوان تَمہِ وقتہٕ امام زین العابدین۔ پانے چھُ سوال کران یہِ جواب۔ نہ کہِ کٲنٛسہِ چھُ پرٛاران، پانے چھُ کران۔ چوٗنٛکہِ تٔمِس چھِ پتہ یِہنٛدٮ۪ن ذہنن چھِ ژھاے لٔجمٕژ، ہاے لٔجمٕژ، زنٛگ لوٚگمُت، یِم ہٮ۪کن نہٕ سوال کٔرِتھ کینٛہہ۔ لہذا بٕے کرٕ سوال، بٕے تُلہٕ سوال۔ بٕے تُلہٕ سوال، بٕے کرٕ۔ عزادار، سُہ بہتریٖن عزادار، ییٚمِس تسلط آسہِ کربلاہَس پٮ۪ٹھ، کربلہٕ کٮ۪ن ریٖز چیٖزن پٮ۪ٹھ، تِمن نۄقطن پٮ۪ٹھ یِم نہٕ کٲنٛسہِ اَتھے آسن یِوان، تِمن پٮ۪ٹھ آسہِ تٔمِس تسلط۔ نہ یِم کہِ درٛاو نوحہ پرنہِ یا مرثی پرنہِ یا بُتھِ بُتھِ دِنہِ، نہ۔ یِم ہٮ۪کن نہٕ سۄ رسالت نکھٕ وٲلِتھ، یُس رسالت عزادارن پٮ۪ٹھ جناب زینب کبریٰ و امام سجاد تھاوان چھِ۔ امام سجاد کیٛاہ چھِ کران؟ امِچ زٔمیٖن سٲزی چھِ کران، تاکہِ یہِ گوٚژھ وارٕ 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 تِمن محبین اہل بیت، شیعیان امام حسین علیہ السلام، تِمن گوٚژھ یہِ مذہبُک اکھ جُز بنُن۔ امہِ سۭتۍ گژھِ تِم باقین تارن فکرِ کہِ دلیٖل کیٛاہ گٔے۔ امِچ آمادگی چھُ کران امام زین العابدین۔ تہٕ ٲخری، ییٚمہِ ساتہٕ عمرِ شریفُک ٲخری، حالانکہ رِوایتن منٛز چھُ زیادٕ ودن والیو منٛز چھُ اکھ امام زین العابدین۔ بعضی چھِ لیکھان 34 ؤرین ووٚد علی ابن الحسین علیہ السلامن پننِس بابس سید الشہداء۔ 34 ؤرین یۄس کٲم گٔے، سۄ گٔے أتھۍ پٮ۪ٹھ۔ وارٕ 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 ییٚمہِ ساتہٕ لُکھ واپس آے اہل بیت اطہار علیہم السلامن کُن، تہٕ اتھ مکتبس سۭتۍ جُڑے وارٕ وارٕ، اتھ منٛز آو نوٚو اکھ زُو اکھ۔ یعنی لُکھ گٔے آمادٕ یہِ عزادٲری بوزنہٕ خٲطرٕ تہٕ یہِ عزادٲری کرنہٕ خٲطرٕ۔ امہِ پتہٕ آو دور امام باقر علیہ الصلوۃ والسلام، یہِ امام باقر و امام صادق علیہ السلام۔ چونکہ امام باقر علیہ الصلوۃ والسلام نہِ وِزِ ٲسۍ حالات بدل، تِتھۍ ٲسۍ نہٕ یِتھۍ امام زین العابدین علیہ الصلوۃ۔ تِمو پکنو پنٕنۍ پٲٹھۍ، تِمو دیُت اتھ تھوڑا تھزر پہن۔ تِمو کیٛاہ کوٚر؟ علاوٕ بر تہِ کہِ یہِ امام سجاد کران ٲسۍ، مثلاً اکھ روایت چھِ امام سجاد علیہ الصلوۃ والسلام سٕنٛز، یُس سۄ وَدِ سید الشہداء سٕنٛدِس غمس منٛز، تہٕ یِمو رۄخسارو پٮ۪ٹھ وسٮ۪س أش۔ خۄداے چھُ تٔمِس خٲطرٕ جنتس منٛز اکھ مکانہٕ بناوان، پگاہ بیٚہہِ سُہ تٔتھۍ منٛز۔ امام باقر علیہ الصلوۃ والسلام ییٚلہِ حالات گٔے بدل، امام باقر علیہ الصلوۃ والسلام سُنٛد یۄس پوزیشن ٲس، یُس مقام اوس، سُہ اوس نسبت بیٚیہِ امام سجاد مختلف۔ أمِس ٲسۍ مانان بعنوانِ امام، نہ امام سون، امام یعنی اکھ عٲلم، اکھ فٲضِل، اکھ اجتمٲعی اکھ مقام حٲصِل۔ امام باقر علیہ الصلوۃ والسلام کوٚر اکھ چیٖز، یِمو کٔر مجلسہٕ پننہِ گرِ، عزادٲری ہٕنٛز مجلس کَرِ یِمو پننہِ گرِ۔ بیٚیہِ کوٚرُکھ تشویق پننٮ۪ن محبن، تُہۍ کٔرِو عزادٲری پننٮ۪ن پننٮ۪ن گرن منٛز، اما خیال تھٲیِو یُتھ نہٕ عزادٲری ہلاکتُک بٲعث بنیو، یُتھ نہٕ دُشمن تۄہہِ امے عزادٲری ہُنٛد بہانہٕ رٔٹِتھ ختم کریو۔ بیٛاکھ اکھ مُہِم چیٖز تھوٚو یِمو کہِ یہِ عزادٲری منٛز، حالانکہ رٮ۪وایتن منٛز چھُ امام باقر علیہ الصلوۃ والسلام کِتھ کٔنۍ چھِ یِمن ونان، شعر پٔرِو، مرثی پٔرِو، ہُہ نوحہ پٔرِو، مگر کم چیٖز کٔرِو استعمال۔ تُہُنٛد شعر، تُہٕنٛز مرثی، تُہُنٛد نوحہ، یہِ کمہِ معیارُک گژھِ آسُن؟ امِچ تعلیٖم چھُ دِوان امام باقر و امام صادق علیہ الصلوۃ والسلام۔ اتھ کُن توجہ کرُن، عاشورُک دۄہ نہٕ کار کرُن، عاشورُک دۄہ فقط عزاداری امام حسین کرُن۔ یا یِموٕے دۄیو بُزرگوارو منٛز فرمٲیش کہِ فرماوان، یُس اکھا ونہِ سلام کرِ سید الشہداس، یعنی یہِ بنیو پتہٕ اکھ، أسۍ ہٮ۪کو ؤنِتھ، اکھ ثقافت شیعن ہٕنٛز، صلی اللہ علیک یا ابا عبداللہ۔ یہِ اگر ونہِ، أمِس چھِ ییٖتیٛاہ ثواب، چاہے دوٗر ؤنۍتن، چاہے نزدیٖک ؤنۍتن ذٔریعہٕ۔ کوٗشِش کرٕنۍ روزِ عاشورہ واتُن ذٔریعہٕ مطہر امام حسین علیہ الصلوۃ والسلامس نِش، زیارت کرٕنۍ تٔمِس گرس منٛز، عزادٲری کرٕنۍ تٔمِس، اگر نہٕ کٕہٕنۍ آسہِ پننٮ۪ن بٲژن۔ یہِ عزادٲری کرٕنۍ۔ عزادٲری منٛز کیٛاہ چھُ؟ سُہ بدلیو نہٕ کینٛہہ، یُس کٲم جناب زینب کبریٰ سلام اللہ علیہا، یۄس کٲم جناب امام سجاد علیہ الصلوۃ والسلام تہٕ باقٕے، سۄے کٲم چھِ یِمن پکناوٕنۍ۔ شکلہٕ بدلے، طریٖقہٕ بدلیو۔ امام سجاد چھُ پانہٕ عزادٲری کران، امام باقر چھُ باقین دپان، تُہۍ کٔرِو وۄنۍ عزادٲری۔ یہِ بدلیو، مگر مقصد روٗد سُے۔ اتھ عزادٲری منٛز تٲرِو لُکن فکرِ کربلا کیٛاہ چھُ۔ یہِ اوس اکھ مُہِم چیٖز، مُہِم چیٖز۔ یِم تہِ شعرا آے، یِم تہِ مرثیہ گو آے، یِمو مرثی پرِ امامن برونٛٹھ کنہِ، تِم ٲسۍ أتھۍ پٮ۪ٹھ تاکید کران کہِ حقیٖقت کربلا واتنٲیِو تُہۍ، حقیٖقت کربلا۔ یہِ عزادٲری بنیو اکھ وسیٖلہٕ، بہتریٖن وسیٖلہٕ۔ یعنی اگر مُمکِن چھُ امام زین العابدین علیہ الصلوۃ والسلام کوٗشِش کرِ پننٮ۪ن 34 ؤرین کہِ بہٕ بناو اکھ مدرسہٕ، تتھ منٛز پرناو بہٕ سیلبس عاشوروٗک، تِم گژھن ناکام، تِم ہٮ۪کہٕ ہن نہٕ یہِ پکنٲیِتھ برونٛٹھ کُن کِہیٖنۍ۔ مگر یُس تِمو یہِ عزادٲری کٔر، یہِ رُکوو نہٕ کٲنٛسے، نہ ہیوٚک یہِ رُکٲیِتھ کٲنٛسہِ۔ یہِ کوٚر نہٕ کٲنٛسہِ، اَتھ سۭتۍ کوٚر نہٕ، ظٲہِرن پابندی لگٲوٕکھ، مگر نیٚبرٕ کنہِ لگٲوٕکھ پابندی، أنٛدرٕ کنہِ ہیوٚک نہٕ کٲنٛسہِ یہِ رُکٲیِتھ کِہیٖنۍ۔ یِتھ کٔنۍ مےٚ عرض کوٚر، امام رضا علیہ الصلوۃ والسلام، اگر کُنہِ چیٖزس پٮ۪ٹھ ودُن چھُو، ؤدِو امام حسینس۔ یِہوٚے چھُ شاید سٲنِس ثقافتس منٛز، اَسہِ اگر گرِ مَرِ کانٛہہ، نیٚچوٗ مٔرِن، مول مٔرِن، بوے مٔرِن، موج مٔرِن، بیٚنہِ مٔرِن، کانٛہہ تہِ مٔرِن، أسۍ چھِنہٕ ودان تٔمِس، بلکہِ أسۍ چھِ ودان سید الشہداء۔ شاید آسہِ یِہوٚے رٮ۪وایت یۄس شیعو اکھ اصوٗل پنُن بنوومُت آسہِ، چوٗنٛکہِ مُہِم یا ونو أسۍ اہم تریٖن چیٖز یُس زِندٕ تھاوُن چھُ، سۄ چھِ یادِ سید الشہداء۔ عزادٲری کرو کمہِ خٲطرٕ؟ کیٛاہ کوٚر امام حسینن؟ امر بالمعروف و نہی عن المنکر۔ امام حسینن کیٛاہ کوٚر؟ حق خٲطرٕ دیُتُن زُو، حق خٲطرٕ دیُتُن جان، حق خٲطرٕ دیُتُن پنُن عیال، پنٕنۍ اولاد، پنٕنۍ بٲے۔ یہِ چھُ أکِس عزادارس برونٛٹھ کُن واتناوُن۔ بلکہِ بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کہِ منشوٗر اکھ تھوو سید الشہداء۔ اگر أسۍ یِم کلمات اکہِ اکہِ امام حسینٕنۍ پرو، سنو، تُہۍ وٕچھِو اکھ بہتریٖن زندگی، چاہے انفرٲدی ٲسۍتن، چاہے اجتمٲعی ٲسۍتن، تمیُک منشوٗر چھُ امام حسین کربلاہس منٛز اسہِ ہاوان۔ اسہِ عزادارن دوٚپُکھ، یہِ واتنٲیِو دُنیاہس تام۔ وۄنۍ کِتھ کٔنۍ واتناوو، یہِ چھُ اسہِ تام۔ کِتھ کٔنۍ گژھِ اثر انداز، یہِ چھُ اسہِ تام۔ چوٗنٛکہِ پرٛٮ۪تھ زمانس منٛز بدلے عزادٲری ہُنٛد طریٖقہٕ۔ مقصد اوس یہِ کہِ ییٚلہِ عزادار عزادٲری کرِ، ییٚلہِ کلامِ سید الشہداء وننہٕ یی، ییٚلہِ عزادٲری گژھِ، ییٚلہِ جزا فضا گژھِ، ییٚلہِ اوٚش وسہِ، یِم وٕچھن وٲلۍ آسن، تِم گژھن تتھ حقیٖقتس تام واتٕنۍ، ییٚمہِ حقیٖقتُک اظہار یہِ عزادار کران چھُ۔ یہِ اوس مقصد۔ وۄنۍ کِتھ کٔنۍ گژھن؟ کُنہِ ساتہٕ بیٚہمو أسۍ أنٛدرٕ کَنۍ نفر ژور، کُنہِ ساتہٕ نیرو أسۍ 10,000 نفر نیٚبرٕ کَنۍ، کُنہِ ساتہٕ وۄتھو أسۍ 1 کرور لُکھ گژھو کربلا۔ یِتھ کٔنۍ تہِ گژھِ، یُتھ وقت آسہِ۔ اما عزادار سُنٛد وقت شِناس آسُن چھُ ضروٗری۔ یہِ عزادار گژھِ وقت شِناس آسُن۔ امِچ سیٖرت چھِ اسہِ میلان از ائمہ اطہار علیہم السلام، کہِ پرٛٮ۪تھ اکھ امام کِتھ کٔنۍ چھُ یہِ عزادٲری انجام دِوان۔ عزادار سٕنٛدِس أچھس پٮ۪ٹھ یُس سا وَدِ یا وَدنایہِ، امام صادق علیہ السلام فرماوان، یُس اکھ شعر لیکھِ امام حسینس پٮ۪ٹھ، پتہٕ وَدِ، بقا او ابقا، یا وَدنایہِ، تٔمِس چھُ خۄداے تمام گۄناہ بخشان۔ مےٚ چھُ امہِ برونٛٹھ تہِ عرض کوٚرمُت واریاہن جاین، ییٚمہِ ساتہٕ أسۍ یِمن ہٕنٛدۍ احادیث پران چھِ، یہِ چھِ کِتاب اکھ، یہِ چھِ 14 جلدٕ کِتاب اکھ، اتھ چھِ زٕ جلدٕ فقط عزادٲری ہٕنٛز۔ تقریباً 1000 ورق چھِ اتھ فقط عزادٲری پٮ۪ٹھ۔ اتھ منٛز چھِ تِم احادیث کہِ انسان چھُ سونٛچان، یہِ چھُ غلو، یہِ ہیٚکہِ نہٕ ٲسِتھ کِہیٖنۍ۔ مثلاً، اگر معموٗلی ژےٚ أچھن منٛز اوٚش پھیوٗرٕے، خۄدا بخشی ژےٚ سورُے۔ وۄنۍ اگر ژٕ اوٚش ترٛاوکھ تہٕ کۭتیاہن عظیٖم کارن ہُنٛد ثواب چھُے ژےٚ۔ انسان چھُ باسان، دَپان، کِتھ کٔنۍ ہیٚکہِ أکِس انسان سُنٛد وَدُن یوٗتاہ تھزر نِتھ کہِ أمِس انسان سٕنٛدۍ بٔڑۍ گۄناہ تہِ یِن بخشنہٕ؟ اگر نہٕ سُہ علم تھاوان آسہِ تِمن مقاصدن ہُنٛد، یِم مدِ نظر ٲسۍ سید الشہداہس، تیٚلہِ ہیٚکہِ نہٕ سُہ تور تام وٲتِتھ۔ یہِ وَدُن، یہِ عزادٲری چھِ اَسہِ ربط دِوان کربلاہس سۭتۍ۔ اَسہِ چھِ بناوان اکھ حصہٕ کربلہُک۔ أسۍ چھِ بنان پارٹ آف امہِ بجہِ اُمتُک یۄس شہیٖد گٔے در سرزمیٖنِ۔ أسۍ چھِ اَکہِ حسابہٕ تِہُنٛد پیغام واتناوان، سۄے کٲم چھِ کران یۄس تِم انجام دِوان۔ یُس یہِ ارتباط پٲدٕ سون گژھان چھُ، یُس یہِ نسبت لگان چھُ، سانہِ اتھ لۄکچہِ کامہِ چھُ تھزر میلان۔ نتہٕ چھُنہٕ ودُن کینٛہہ، نتہٕ چھُ ودُن۔ بالآخرہ ییٚمِس تہِ دِل سٲلِم آسہِ، اگر تٔمِس ونو نیٚبرٕ کنہِ گوٚو ایکسیڈنٹ، اتہِ اوس اکھ جوانا اکھ، أمِس کھٔژ گٲڑۍ پٮ۪ٹھ تہٕ یہِ موٗد اتہِ، دِلس چھِ سۄ رِقت گژھان۔ پتہٕ اگر وٕچھِ، اوٚش قطرٕ تہِ چھُس وسان۔ یہِ چھُ انسان سٕنٛز فطرت، یہِ چھُ انسان سٕنٛز فطرت۔ وۄنۍ ییٚلہِ انسان کربلا بوزان چھُ تہٕ کربلا کیازِ گوٚو، ییٚلہِ سُہ اتھ منسلک گژھان چھُ، پتہٕ چھِ ونان مومن، یعنی یُس یہِ کربلا شناس چھُ، یُس کربلاسٕے منٛز چھُ، یُس کربلاہس دوست تھاوان چھُ، پتہٕ ییٚلہِ سُہ ونان چھُ یا حسین، تٔمۍ سٕنٛدیو أچھو منٛز چھُ اوٚش۔ کیازِ؟ سُہ چھُ اتھ انقلابس سۭتۍ۔ یہِ تھزر، یہِ عظمت، یہِ سٲنِس اتھ عزادٲری یُس میلان چھُ، سُہ چھُ فقط تمہِ ساتہٕ ییٚلہِ یہِ عزادٲری ریپرزنٹ کران آسہِ کربلایہِ سیدو۔ اکھ عزادٲری چھِ اَسہِ، مےٚ چھِ پنٕنۍ عزادٲری، مےٚ یِتھ کٔنۍ دِلس خۄش کرِ، بہٕ چھُس تِتھ کٔنۍ، خب تتھ کُس دی اجر، مےٚ چھَنہٕ پتہ کینٛہہ۔ بیٛاکھ گٔے یۄس، مثلاً ییٚلہِ تُہۍ نیٖرِو یِمو کوچو، یِمو گلیو، یِمو بازرو کِنۍ، تۄہہِ چھو سۄے کٲم کرٕنۍ، تۄہہِ چھو سۄے تبدیلی لُکن منٛز انٕنۍ یۄس جناب زینب کبریٰ۔ تٔمۍ تہِ ووٚد، تۄہہِ تہِ چھُ وَدُن۔ تٔمۍ تہِ ووٚد، تۄہہِ تہِ چھُ وَدُن۔ وَدُن چھُ ہُے۔ اتھ منٛز گژھِ روحِ زینبی آسُن۔ وۄنۍ أسۍ چونکہ وارٕ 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 دُنیا گوٚو وۄنۍ پوسٹ ماڈرنزمس کُن گٔے أسۍ، وارٕ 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 باسے اَسہِ یِم چیٖز عٲدی۔ یعنی اَکہِ وقتہٕ چھُ اکھ کران ذمہٕ دٲری، بیٚیہِ چھُ وۄنۍ سٲری چھِ کران، وۄنۍ کرو أسۍ تہِ۔ امہِ سونٛچنہٕ وغٲر کہِ سانہِ امہِ تبدیلی اننہٕ سۭتۍ چھا فٲیدٕ اتھ تحریٖکس کِنہٕ اتھ چھُ نۄقصان۔ مےٚ کوٚرُن خۄش یِتھ کٔنۍ، بہٕ کرٕ یِتھ کٔنۍ۔ تۄہہِ وٕچھِو، یِمن دۄہن آسیو تۄہہِ وٕچھمُت، پرسہٕ پٮ۪ٹھٕ پٲکِستانس منٛز اوس یہِ انحراف گۄڈٕ پٮ۪ٹھے۔ ہندوستانس منٛز تہِ ہیوٚتُن وۄنۍ یہِ اصل پٲٹھۍ رٲیِج گژھُن۔ أسۍ حظ چھِ گِری کران، أسۍ چھِ ودان، أسۍ چھِ عزادٲری کران، أسۍ کڑو پالکی، پالکین پٮ۪ٹھ کڑو پُتلہٕ، تِمن ونو، یہِ ہسا چھِ جناب زینب کبریٰ۔ لُکھ چھِ ودان، لُکھ چھِ ودان۔ مےٚ ووٚن اوترٕ تہِ أکِس جایہِ، یِم چھِ شبیٖہ چیٖز، یِم أسۍ کڑان چھِ نا، یہِ توبوٗت یا مثلاً شبیٖہ چھِ أسۍ بناوان، پتہٕ چھِ أسۍ کڑان۔ یہِ چھُ اکھ عٲدی چیٖز یُس اَسہِ منٛز گوٚمُت چھُ۔ اتھ چھِ أسۍ نسبت دِوان تِمن سۭتۍ، اَمے چھُ یہِ متبرک۔ نتہٕ چھَنہٕ اتھ پانس کانٛہہ وُکھتھا کِہیٖنۍ۔ یُس یہِ ذوالجناح کران چھِ، اتھ چھِ أسۍ دِوان نسبت کوکُن۔ یہِ اوس اَکہِ وقتہٕ اَکہِ تحریٖکٕچ رِپرٛزنٹیشن کران۔ یتھ تحریٖکس برونٛٹھ کنہِ پکناوان اوس ذوالجناحس پٮ۪ٹھ سیدو۔ اسہِ کوٚرُن خۄش، أسۍ بیٖٹھۍ سُمن تہِ نمنہِ، بُمن تہِ نمنہِ۔ اسہِ نی شُرۍ چٲنٛٹھۍ لاگٕکھ تتھ سۭتۍ۔ اسہِ دوٚپ ذوالجناحس، اوٚڑ ژۄچہِ وور کھےٚ ژٕ تہٕ اوٚڑ کھٮ۪موے أسۍ۔ یہِ مۄکلیو تمہِ منٛز۔ چونکہ یہِ کوٚرُن اسہِ خۄش، اورٕ چھُنہٕ کُنہِ جایہِ لیکھِتھ، اورٕ چھُنہٕ کانٛہہ صاحبِ عقل ونہِ نہٕ یہِ۔ وۄنۍ چونکہ اسہِ کوٚرُن خۄش، اسہِ باسیو أتی نیرِ۔ نتیٖجہٕ کیٛاہ گوٚو؟ یِم وۄنۍ نٔے آے، تِمو ترٛوو یہِ اَنٛد، دوٚپُکھ، ہے، یہِ گٔے بٔلۍ گٔے حیوان پرستی۔ ہُم عزادار کیٛاہ جواب دِیہِ اَتھ؟ تٔمِس چھُنہٕ جوابٕے۔ کہِ یہِ چھَنہٕ سۄ عزادٲری۔ اَسہِ یُس تہِ چیٖز عزادٲری منٛز آسہِ، اگر نہٕ سُہ کانٛہہ چیٖز رِپرٛزنٛٹ کَرِ کربلہُک، یہِ چھُ فضوٗل۔ یہِ چھُ فضوٗل، اَنٛد ہٮ۪تھ۔ اَتھ چھُنہٕ کٕہٕنۍ تہِ ویلیوٗ اَسہِ نِش۔ ییٚلہِ یہِ تَمہِ تحریٖکُک کانٛہہ چیٖز اَسہِ ہایہِ، تیٚلہِ چھُ۔ آز چھِ کربلاہَس پٮ۪ٹھ تیٖتیٛاہ تحقیٖق گژھان، تیٖتیٛاہ بحث و گفتگو گژھان کہِ أسۍ اگر بوزو، أڑۍ ژَٹَن پَلو، أڑۍ دِن بُتھِ بُتھِ، أڑۍ دَپَن یِمو مۄکلوو یہِ سورُے۔ کیٛازِ؟ چوٗنٛکہِ آز یُس مُخٲطِب چھُ، سُہ چھُنہٕ آز برونٛٹھ 50 وُہُرۍ مُخٲطِب کینٛہہ۔ برونٛٹھ مُمکِن چھُ شاید برونٛٹھ کَرِ ہا مےٚ بدل کانٛہہ سوال، یُس نہٕ شیعہ آسہِ ہا، یُس نہٕ مُسلمان آسہِ ہا۔ آز چھُ مےٚ پَنُن نیٚچوٗ سوال کَران۔ مےٚ چھُ أمِس یِمن سوالن جواب دیُن۔ بہٕ دَپہٕ نہٕ أمِس، "نا گوٚبریا، نیر وۄنۍ، سہلٕے چھُ، پَتہٕ تَری پانَے فِکرِ۔" یہِ چھُ روزان اَمہِ پہلوٗ نِش بے خبر۔ ییٚمہِ ساتہٕ یہِ بے خبر روٗد، یہِ روزی نہٕ پَگاہ اَتھ سۭتۍ۔ تاکیٖد عزادٲری ہٕنٛز نہ یہِ کہِ تُہۍ کٔرِو شکل اختیار، تاکیٖد عزادٲری ہٕنٛز یہِ کہِ محتوا، متنِ عزادٲری گژھِ صحیح آسُن۔ أسۍ ییٚلہِ وارٕ وارٕ پَنٕنۍ کران چھِ، پَتہٕ چھِ أسۍ، مثلاً، اَسہِ چھُ اہلِ سُنت برادری منٛز، یِم چھِ نمازِ جنازِ غایبانہ کران۔ ییٚتنَس چھِ اساتیٖد بِہِتھ، اگر مےٚ غلطی گژھِ، یِم شیرن۔ یِم چھِ میت اگر امریکہس منٛز مَرِ، یِہِنٛدِ فقہ حساب چھُ صحیح، یِم ہٮ۪کن عیٖدگاہس منٛز ییٚتہِ جناز کٔرِتھ۔ شیعن منٛز چھُنہٕ یہِ کُنی۔ شیعو تہِ کٔڑۍ پوسٹر، اَسہِ حظ چھُ امام خامنہ یس کرُن وۄنۍ جناز، فقیہس چھُ جنازٕ کرُن، فقیہس۔ فقہس منٛز چھُنہٕ یہِ مسلے کُنہِ جایہِ۔ یِمو کُس جنازٕ کوٚر؟ پتہٕے۔ اَڑیو کٔڑۍ توبوٗد۔ بدون یہِ کہِ أسۍ وٕچھو کہِ اَمِچ شہادت رہبر معظم اگر أسۍ سٲری ژھۄپہٕ کرو، سُہ خوٗن کرِ پنٕنۍ کٲم پانے۔ بیٚیہِ بہتر اَمہِ کھۄتہٕ اگر أسۍ یِم کار کرو نہٕ، سیوٚد ترٛاوو یَلَے، سُہ کرِ پنٕنۍ کٲم پانے۔ پوسٹر درٛاے، فلٲنۍ جایہِ پٮ۪ٹھ نیرِ جلوٗس، فلٲنۍ جایہِ گژھِ اختتام، تَتہِ سا یی نمازِ جنازے غٲیبانہٕ پرنہٕ۔ یہِ کٔمِس چھُ پرُن؟ مرجع تقلیدس۔ مرجع تقلیدُن توضیح المسائل وٕچھِو تُہۍ، تَتہِ چھُنہٕ یہِ کُنی۔ تَتہِ ہیٚکِو نہٕ تُہۍ پٔرِتھٕے۔ محبت گوٚو تیوٗت ژوٚر، تِم کار لٲگۍ کرٕنۍ، جواب کُس دی وۄنۍ؟ جواب کُس دی؟ اگر عزادٲری منٛز اَسہِ یِم چیٖز رُکٲومٕتۍ گۄڈٕ آسان۔ عوام کرِ ہا نہٕ آز جُرت کینٛہہ۔ تَمہِ ساتہٕ ووٚن پرٛٮ۪تھ کٲنٛسہِ، یُس زانن وول اوس، تٔمۍ ووٚن، "ہے، یہِ چھُ محبتس منٛز گژھان۔" ییٚمہِ ساتہٕ ژۄچہِ ؤرۍ گُرٮ۪ن دِتِکھ کھٮ۪نہِ، اگر کٲنٛسہِ تھپھ آسہِ ہا ترٲومٕژ، تَتھ چانہِ عقلہِ پیٚیہِ ہا تاوَن، ژٕ کیٛاہ چھُکھ یہِ کران؟ آز آسہِ ہا نہٕ نٮ۪مازِ غٲیبانہٕ گوٚمُت۔ وۄنۍ اگر کانٛہہ وَنہِ، تٔمِس رَٹَن، یہِ ہسا چھُ حسینیتس تہِ خلاف، یہِ چھُ عزادٲری تہِ خلاف، یہِ چھُ پرٛٮ۪تھ کُنہِ چیٖزس خلاف۔ مگر یہِ چھَنہٕ پتہ کہِ بِلاخرے اَسہِ یۄس عزادٲری چھِ، یہِ چھَنہٕ میٲنۍ أنٛدرِم کانٛہہ، سُہ ابرازِ احساس کینٛہہ۔ یہِ چھِ اکھ دیٖنی کٲم۔ مےٚ چھُ امام صادق علیہ الصلوۃ والسلام وَنان، یہِ عزادٲری کران، اَدٕ چھُس عزادٲری کران۔ مےٚ چھُ امام زین العابدین علیہ الصلوۃ والسلام ہاوان عزادٲری کران، اَدٕ چھُس عزادٲری کران۔ اگر نہٕ یِم وَنان، بہٕ کیٛازِ کرٕ؟ یہِ درٛاو سورُے نٮ۪بر۔ نتیٖجتاً یُس انسٹیٹیوشن آیو کربلا بچاونہِ، بنی امیہ، بنی العباس، امہِ پتہٕ یِم تہِ آے، یِم تہِ بٔڑۍ بٔڑۍ ایمپائر آے، یِمو یوٚژھ حسین سُنٛد پیغام گوٚژھ نہٕ نیرُن، عزادٲری ہٕنٛدۍ انسٹیٹیوشن بچوو یہِ۔ آز ییٚلہِ وۄنۍ عزادٲری ززر لگہِ، انسٹیٹیوشن مۄکلیو پانے، تہٕ ییٚمِس یہِ بچاوُن اوس، سُہ کتہِ بچہِ؟ آز چھُ ذوق و شوق۔ أکِس چھُ اَکہِ طریٖقہٕ شوق، بیٚیِس چھُ بیٚیہِ طریٖقہٕ شوق، بیٚیِس چھُ بیٚیہِ طریٖقہٕ۔ ہندوستان کٮ۪ن کوٚر خۄش، أسۍ بناوون یِتھ کٔنۍ ہیٚنٛدۍ بناوان چھِ، یِتھ کٔنۍ بناوو۔ یِم کیٛازِ پکن ژور قدم برونٛٹھ، أسۍ کیٛازِ روزو ژور قدم پتھ؟ اَکہِ دۄہ بنووُکھ اکھ پُتلہٕ، آز بنٲیِکھ ژور۔ ہیٚنٛدٮ۪ن چھُ پنُن طریٖقہٕ، تِم چھِ بناوان بھگوانن، پتہٕ چھِ تُلان، پتہٕ چھِ تِمن جلوٗسس منٛز نِوان، ٲخرس چھِ ترٛاوان تِم آبس منٛز۔ ییٚلہِ یِمو 11 11، 12 12 پۄہر یِم ذٔریعہٕ بنے، وۄنۍ کتہِ تھاونکھ؟ یِمو تُلۍ دُبرٲیِکھ زٔمیٖن، دوٚپ، "ہا، یہِ کیٛاہ گوٚو؟" اَڑیو تُلۍ تہٕ لٲگِکھ آبس منٛز، یِم پُتلہٕ لگٲیِکھ آبس منٛز۔ ونن وول ما چھُ کٕہٕنۍ؟ عٲلِم بنے عوام پسنٛد۔ تِمو دوٚپ، "ہے، وۄنۍ کتھ چھِ اَسہِ پنٕنۍ امام بارے خٲلی کرٕنۍ؟ وۄنۍ یہِ کران چھِ، تہِ کران چھِ، فاطمہ زہرا رٹٮ۪کھ پانے۔" نتیٖجہٕ گوٚو کہِ کار گوٚو یَلہٕ۔ یَتھ پٮ۪ٹھ وَدان اوس سید الشہداء، یَتھ پٮ۪ٹھ وَدان اوس امام زین العابدین، سُہ نہٕ وَنان وۄنۍ کٕہٕنۍ۔ اَتہِ بَنیو وۄنۍ پرٛٮ۪تھ أکِس۔ ییٚتہِ کَنۍ گوٚو اَکھ طریٖقہٕ، ہورٕ کَنۍ گوٚو بیٛاکھ طریٖقہٕ۔ منٛزباگ یۄس عزادٲری ٲس، یَتھ ییٖتیٛاہ، یعنی یُس عزادٲری کرنٕچ، ودنٕچ ادا بنایہِ، نہ کہِ ودِ، نہ، یُس ودنٕچ صوٗرت بنایہِ، تٔمِس تہِ چھُ جزا، تٔمِس تہِ چھُ ثواب۔ یوٗتاہ اوس یہِ امپورٹنٹ، یوٗتاہ اوس یہِ اہم۔ مۄکلوو۔ اَڑیو کوٚر بتس نثار، اَڑیو کوٚر پننٮ۪ن خٲہِشن نثار، ٲخرس درٛاو نہٕ کِہیٖنۍ۔ آز چھِ عزادار ساروی کھۄتہٕ زیادٕ سٲری۔ چھا؟ تۄہہِ چھُو ییٚتہِ زٕ ترٛےٚ فنکشن گژھان، لچھن منٛز چھِ ییٚتہِ آسان۔ باقین جاین تہِ چھِ لچھن منٛز۔ تۄہہِ وٕچھوٕ اوترٕ 10مہِ محرم، 10م عاشورہ وٕچھوٕ تۄہہِ سرینگرس منٛز۔ سورُے اوس، عاشورہ اوس نہٕ کِہیٖنۍ۔ اَسہِ تھٲوٕکھ ثقافت، یہِ سمجھزیو مہربٲنی کٔرِتھ۔ اَسہِ تھٲوٕکھ ثقافت۔ یہِ عاشورہ ییٚلہِ محب آسہِ، ییٚلہِ شیعہ آسہِ، أمۍ سٕنٛدِس بُتھِس کُن نظر کٔرِتھ گژھِ بیٛاکھ سمجھُن، آز چھُ آمُت مارنہٕ فرزندِ رسولِ۔ وۄنۍ ییٚلہِ فنگر چپس لٔگۍ لُکو کھیٚنۍ، وۄنۍ ییٚلہِ برگر لٔگۍ لُکو کھیٚنۍ، ہو، وۄنۍ کُس عزادار بنہِ یہِ؟ تۄہہِ اگر بہٕ وَنو پگاہ بَتہٕ مہٕ کٔرِو، یکدم ؤتھِو تُہۍ سٲری، اَسہِ گژھِ فاطمہ زہرا۔ یہِ تۄہہِ کوٚروٕ بَتہٕ فِنگر چِپس، یہِ چھُ قۄدرتی، تُہۍ چھِو، تۄہہِ چھُسو بہٕ ہمیشہِ وَنان، تُہۍ چھِو نٮ۪صٕف شہرٕکۍ تہٕ نٮ۪صٕف گامٕکۍ۔ ہُم چھِ شہرٕکۍ، ییٚلہِ تُہۍ بَتہٕ کٔرِو، ہُم کَرَن فِنگر چِپس، تِم کَرَن برگر، پیٖزا، تِمَن آسہِ مُختٔلِف۔ منٛزباگ روو کُس؟ جناب زینبس بٲے صٲب۔ یہِ گژھِ منٛزباگ غٲبٕے۔ خۄدا بہتر زانان تُہۍ کر سمجھِو یہِ، مےٚ چھَنہٕ تہِ پتہ کینٛہہ۔ خۄدا بہتر زانان۔ مگر حقیٖقت چھُسو وَنان، أسۍ چھِ پننہِ طریٖقہٕ عزادٲری کران، نتیٖجتاً تیُتھ اثرا چھُنہٕ اَسہِ منٛز کِہیٖنۍ۔ کۭتیٛاہ مُنکِرات چھِ اَسہِ پننِس سماجس منٛز؟ عزادار چھا وۄتھان تہٕ سُہ مُنکِرات کرِ ختم؟ کیٛازِ؟ سُہ لوٚگ بیٚین چیٖزن کُن۔ عزادارو لٔگۍ تِم ڈسکشن کرٕنۍ یِم نہٕ اصلاً فروعاتن منٛز چھِ کُنہِ۔ اصوٗل ترٛٲیِکھ أتی۔ یِم چیٖز کٔرۍ اَسہِ پانہٕ۔ یِم چیٖز مےٚ چھُ تۄہہِ بارہا کوٚرمُت عرض۔ حالانکہ بہٕ چھُس پتہٕ گژھان، ییٚتہِ چھُس باسان ظٲہِر کِنۍ جناب زہرا سُنٛد دُشمن بٕے یوت۔ باقٕے سٲری وکیٖلِ زہرا، مُدافع عزادار، یُس عزادٲری خلاف چھُ، سُہ چھُس بٕے یوت۔ کیٛازِ؟ بہٕ چھُسو تۄہہِ وَنان، حالات روٗدۍ نہٕ تِم، حالات چھِنہٕ تِم۔ یِم روزن نہٕ یِتھ کٔنۍ تُہۍ ژھانٛڈان چھِو۔ تۄہہِ چھو ذمہٕ دٲری، تۄہہِ پرٛژھو پگاہ جناب زہرا سلام اللہ علیہا، اگر تُہنٛدِس وقتس منٛز عزادٲری ہُنٛد یوٗتاہ بہار اوس، تُہنٛدیو نیٚچویو کیازِ کوٚر نہٕ یہِ؟ اگر تُہنٛدِس ماتمس منٛز اکہِ وقتہٕ لُکہٕ لچھ جمع گٔژھِتھ یا حسین کران اوس، 10 وٕہٕرۍ کیازِ ٲسۍ نہٕ یِم لُکہٕ لچھ جمع؟ قصوٗروار کُس چھُ؟ حسین، جناب زینب، أسۍ۔ قصوٗروار کُس؟ عزادٲری۔ چونکہ اسہِ بنٲو عزادٲری سخ۔ اسہِ بنٲو عزادٲری سخ۔ اوٚتانۍ اوس اکھ وقت، عزادار اوس اکہِ اندٕ پٮ۪ٹھ یِوان مجلس بوزنہِ بیٚیِس جایہِ، فکر ٲسٕس آسان فقط، فقط، فقط بہٕ گژھٕ ودُن سیدو، میون یہِ ودُن گژھِ قبوٗل گژھُن، میٲنۍ یہِ محنت یہِ گژھِ جناب زہرا قبوٗل۔ آز چھِ تٔمِس عزادٲری ترٛیٚیِم فکر، باقٕے فکرِ چھِ تٔمِس واریاہ آسان۔ یہِ کٔمۍ کوٚر؟ امریکہن، اسرائیلن، ضد ولایت فقیہو۔ یہِ کوٚر اَسہِ۔ سُدھارُن کٔمِس اَتھِ؟ اَسہِ اَتھِ۔ سون مُدعا تہٕ مقصد گژھِ یہِ آسُن کہِ پرٛٮ۪تھ زمانس منٛز گژھِ نامِ حسین زِندٕ روزُن۔ أسۍ پزِ پانس پٮ۪ٹھ افتخار کرُن۔ یِم سٲنۍ پرٛٲنۍ ٲسۍ، تِم ٲسۍ یِہوٚے یا حسین کران کُنہِ لۄکٹِس کمرس منٛز، زیرِ زمیٖن، ژوٗرِ ژوٗرِ۔ اَسہِ پزِ یہِ فخر کرُن پانس پٮ۪ٹھ، أسۍ چھِ تِم یِم ژُؤتِس پٮ۪ٹھ حسین سُنٛد ناو ہٮ۪وان چھِ۔ آیا یہِ گژھِ ہا واپس گژھُن توٚتُے، بیٚیہِ تِمنٕے کُٹھٮ۪ن منٛز، کِنہٕ یہِ گژھِ وۄنۍ اَمہِ برونٛٹھ کُن نیرُن؟ سٲنۍ کوٗشِش گژھِ آسٕنۍ، یِم عزادار نٮ۪بر، یہِ چھُس بہٕ دِلٕچ سو وَنان، مُمکِن چھُ أڑۍ وَنن، أڑۍ کَرن اعتراض، ہے، یِم چھِ سۄ دِل تۄہہِ وَنان۔ سٲنۍ عزادار گژھن تِم آسٕنۍ کہِ یِمن وٕچھِتھ بیٛاکھ قوم رشک کرِ۔ عزادٲری چھِ اَسہِ یِہوٚے ہیٚچھناوان۔ یُس تہِ چیٖز اَتھ منٛز رُکاوٹ اَنہِ، سُہ تُلوُن تھوٚد۔ یُس تہِ چیٖز۔ مُہِم چھِ عزادٲری۔ آزٕ کرورن منٛز کوٚرا أکِس عزادارس، وُنہِ چھُ چلان۔ چھا؟ تشییع جنازٕ چھا؟ یہِ کُس چھُ؟ یہِ چھُ عزادارِ سید الشہدا۔ أمۍ سٕنٛز زندگی چھِ تِمنٕے چیٖزن پٮ۪ٹھ، مثلی لا یبایع مثلی۔ یہِ چھُ تٔتھۍ پٮ۪ٹھ۔ آز چھِ تمام لُکھ جمع گٔمٕتۍ، أسۍ کرو الوداع أمِس۔ پانس چھِ سعادت زانان، أسۍ گژھو یتھ کرورن لُکن منٛز، أسۍ تہِ گژھو شٲمِل۔ اکھ نفر، خوب، أکِس نفرس سۭتۍ گژھنہٕ سۭتۍ تہِ گژھِ نہٕ کِہیٖنۍ، نہ گژھنہٕ، مگر سٲری چھِ یہِ کران تمنا کہِ اتھ چیٖزس منٛز گژھِ گژھٕنۍ أسۍ تہِ۔ یہِ کُس چھُ؟ یہِ چھُ عزادارِ سیدو۔ خوٗبی کیٛاہ چھس؟ أمۍ رٔٹ عزادٲری۔ ییٚمہِ ساتہٕ 95 منٛز ووٚنُن ہانکل وایِنۍ چھِ حرام، دوٚپہس یہِ چھُ وہٲبۍ۔ أمۍ چھِ وہابین نِش پونٛسہٕ رٔٹمٕتۍ۔ یہِ چھُ یژھان عزادٲری کرِ ختم۔ یہِ چھُ نوٚو کیٛاہ تام چیٖز ہٮ۪تھ آمُت۔ یہِ چھِ اکھ جماعتھا درٛامٕژ، یِم ونن پگاہ حسین تہِ اوس نہٕ کِہیٖنۍ۔ پانے ووٚنُن، پانے فرمووُن، مےٚ چھِ پتہ مےٚ کیٛاہ کیٛاہ ونن ییٚمہِ کتھِ پتہٕ۔ مگر مےٚ چھنہٕ یِمن ہٕنٛز کٲم، مےٚ چھُ مقصد عزادٲری گژھِ بچٕنۍ۔ میانہِ حساب چھُ یِتھ کٔنۍ بچہِ عزادٲری۔ پکنووُن وارٕ وارٕ، وارٕ وارٕ وٲتۍ لُکھ توٚتُے۔ آز چھُ امریکہُک نفر یِوان، سُہ چھُ سعادت پنٕنۍ زانان، بہٕ بٲگراو ترٛیش۔ آز چھُ یورپُک نفر یِوان، سُہ چھُ تُلان خاک تہٕ متھان پانس، دپان، "یِم کم؟" دپان، "یِم چھِ تِم، یِمو تشییع کوٚر أمِس۔" أمِس کٔمۍ دیُت تھزر؟ عزادٲری سید الشہدا۔ أمِس کٔمۍ دیُت بجر؟ امام حسینن۔ خوب، عزادار چھِ أسۍ تہِ۔ اَسہِ گژھِ نا یہِ، ییٚلہِ یہِ نفر وَدِ سید الشہداہس، پوٗرٕ دُنیا چھُ تھٲرِتھ گژھان، یہِ کُس چھُ وَدان؟ بالآخر أمِس نِش چھُ اکھ عام نفرا کھسان، اکھ ذٲکِر کھسان، سُہ چھُ پران مرثی۔ یہِ چھُ فقیہ، یہِ چھُ ولی امر المسلمین، یہِ چھُ عٲلِم، یہِ چھُ امہِ مکتبُک امام وٕنکیٚس۔ یہِ چھُ ودان۔ سُہ کیٛاہ چھُ کران؟ ذِکرِ سیدو۔ یہِ چھُ زار زار ودان۔ دُنیا چھُ أمِس وٕچھان، یہِ کُس چھُ ودان تہٕ کٔمِس چھُ ودان۔ آز چھِ اکھ کتھ عام، اگر نہٕ شیعہ ونن تہِ حسینیت کیٛاہ گٔے، کربلا کیٛاہ گٔے، امام خامنائی سٕنٛدِ شہادتن ہوو کربلا کیٛاہ چھُ تہٕ شہادت کتھ چھِ ونان۔ عزادار یہِ۔ عزادار بنووُن قوم تیُتھ، یُس سرفراز گوٚو، پرٛٮ۪تھ لحاظہٕ پوٚک برونٛٹھ کُن۔ آز چھِ انٹرنیشنل میڈیا ونان، أسۍ گٔے حٲران۔ یہِ نیٚبرٕ پروپیگیشن ٲس، أمِس چھُنہٕ کانٛہہ پسنٛدٕے کران، أمِس چھِ ونان یہِ چھُ ڈکٹیٹر، یہِ گوٚژھ وسُن۔ نوٚم کتہِ آیہِ؟ 20 کلومیٹرن کِتھ کٔنۍ گوٚو أمِس تشیع؟ کرورن منٛز کتہِ درٛاے لُکھ؟ اسے ونان ٲسۍ، أمِس چھِ سٲری دپان، اگر نیرِ ہی، جانٕے گوٚو، تِم چھِ پیاران یہِ کر مرِ۔ نوٚم کم چھِ؟ دۄدٕ شُریو پٮ۪ٹھٕ تام بُزرگن تام چھِ سڑکن پٮ۪ٹھ۔ ییٚلہِ جنازٕ تہرانہٕ نٮ۪بر درٛاو، میٚژِ پٮ۪ٹھ بِہِتھ، پتہٕ دِتِکھ بُتھِ بُتھِ۔ یہِ گوٚو عزادار۔ عزادار گوٚو سُے قولِ امیر المومنین، ییٖتِس کالس زِندٕ چھُ، لُکھ چھِ تٔمۍ سٕنٛدِس صحبتس پرٛاران آسان، یہِ کر بیٚہہِ اَسہِ نِش۔ تِمن چھُ بڑٕ مزٕ یِوان تٔمِس نِش۔ ییٚلہِ مرِ، ودان چھِ سٲری۔ مثلِ امام خامنہ ای رضوان اللہ تعالیٰ علیہ، رضوان اللہ تعالیٰ۔ یہِ گوٚو عزادار۔ نتہٕ نیرن تِم نفر یِمن نہٕ کِہیٖنۍ آسہِ، عجیٖب غریٖب چیٖز آیو، یِمن عزادار تہِ ونان، جان گوٚو اگر نہٕ تُہۍ درٛایوٕے۔ امام حسینن بنوو اکھ قوم، لۄکُٹ اکھ قوم، 72 نفرن، فہیٖم، باشعوٗر، وِجنری، یِمن آز پتہٕ تا قیامتس تام وِجن اوس۔ تِمو دیُت زُو پنُن لُکھ بچاونہٕ خٲطرٕ۔ تِمن کھۄتہٕ بوٚڑ سکالر کُس چھُ، تِمو کھۄتہٕ بوٚڑ عٲلِم کُس چھُ، تِمو کھۄتہٕ بوٚڑ فقیٖہ کُس چھُ؟ ییٚلہِ کہِ تِم اکھ، أڑۍ ٲسۍ تِم یِمن نہٕ پوٚرمُت لیوٚکھمُت اوس، أڑۍ ٲسۍ تِم یِم غلام ٲسۍ، أڑۍ ٲسۍ یِم نہٕ کُنے ٲسۍ۔ سٲری ٲسۍ نہٕ مثلِ حضرت عباس کینٛہہ، سٲری ٲسۍ نہٕ مثلِ حبیب ابن مظاہر کینٛہہ۔ تَتھ منٛز ٲسۍ تِم تہِ یِم نہٕ کِہیٖنۍ ٲسۍ۔ مگر شعوٗر اوسُکھ، انتخاب کوٚرُکھ، تیوٗت نیوٗکھ تھزر کہِ امام صادق آو قبرِ پٮ۪ٹھ گنجِ شہداہس پٮ۪ٹھ، السلام علیکم یا اولیاء اللہ۔ امام حسین علیہ الصلوۃ والسلام فرموو، تۄہہِ کھۄتہٕ بہتر اصحاب چھِنہٕ مےٚ وٕچھمٕتۍ کٲنٛسہِ۔ عام نفر ٲسۍ۔ أسۍ عزادار تہِ چھِ رشتہٕ لاگان کٔمِس سۭتۍ؟ سید الشہداء۔ اَسہِ چھُ وٕچھُن أسۍ کوٚت وٲتۍ۔ یُس تۄہہِ چیٖز رُکایو صحیح عزادٲری نِش، سُہ ترٛٲیِو، وَلو چھُ سُہ بَتہٕ کھیوٚن تہِ آسہِ۔ یُس تہِ رُکاوٹ بَنہِ، صحیح عزادٲری چھِنہٕ أسۍ ہٮ۪کان کٔرِتھ، سُہ چھُ ترٛاوُن۔ خۄدا بہتر زانان یہِ چیٖز کۭتِس کالس روزِ۔ مےٚ چھُ بِلکُل، بہٕ چھُس پرٛٮ۪تھ ؤری یہِ وَنان، خۄدا بہتر زانان، ییٚتہِ چھِ لَچھ لُکھ سَمان، خۄدا بہتر زانان کۭتِس کالس روزِ۔ خۄدا بہتر زانان۔ پرسُک تہٕ یۄسُک نِش کۭژاہ فرق چھِ؟ واریاہ کَتھٕ آیہِ کھٮ۪نہٕ تہِ، واریاہَن کَتھَن پٮ۪ٹھ گٔے ژھۄپہٕ تہِ، واریاہ آیہِ حکمت عملی تہِ اپناونہٕ۔ کیٛاہ پتہ، پگاہ دَپَن، نہ، یہِ تہِ چھُنہٕ قبوٗل کِہیٖنۍ، بِہِو گَرِ۔ یہِ تہِ ہیٚکہِ ٲسِتھ۔ پرٛٮ۪تھ دۄہ آسہِ نہٕ یی، مگر یِتسٕے کالس چھُ یہِ، أسۍ گٔژھۍ بنٕنۍ الگوٗ تمام انسٲنیت خٲطرٕ، کیازِ أسۍ چھِ تٔمِس پتہٕ پتہٕ پکان یُس زین العابدین چھُ، یُس سید الساجدین چھُ۔ یعنی یُس عزادار نیٚبرٕ کنہِ عزادٲری کرِ، یہِ گژھِ با اخلاق آسُن، با تقویٰ آسُن، صاحب عبادت آسُن، یہِ گژھِ تیُتھ۔ رہبرس متعلق چھُ ذہنس منٛز چھُم نہٕ کُس، اوترے ووٚن أکۍ، فرمووُن کہِ 40 مِنٹن اوس یہِ سجدس منٛز روزان۔ کٔژن مِنٹن؟ حالانکہ تٔمۍ وٕچھ اکھ جھلک مسجد جمکران۔ مےٚ چھُ وٕچھمُت اتہِ یہِ 40 مِنٹن سجدس منٛز۔ أسۍ کۭتِس کالس ہٮ۪کو بِہِتھ؟ سجدٕ چھِ بہتریٖن سۄ حالت یۄس خۄدایَس پسنٛد، ذلیل تریٖن بنٛدٕ سٕنٛدِ خٲطرٕ، مگر خۄدایَس ساروی کھۄتہٕ زیادٕ پسنٛد۔ أسۍ کۭتِس کالس ہٮ۪کو سجدٕ کٔرِتھ؟ سجدٕ دِتھ چھُ اِنسان آسمانس کھسان۔ أسۍ سٲری، انشاءاللہ بہٕ وَنہٕ تُہۍ ٲسِو نہٕ عزادار، اَسہِ وٕچھِتھ خۄدا پیٚیہِ یاد۔ مثلاً بہٕ نیرٕ پگاہ ییٚتنَس عزادٲری کرنہٕ، آسہٕ حسین حسین کران، اورٕ یی کانٛہہ، تٔمِس پیٚیہِ مےٚ کُن نظر، تٔمِس پیٚیہِ خۄدا یاد۔ أسۍ چھِنہٕ وٕنہِ ہٮ۪کان زنانن کنٹرول کٔرِتھ۔ وٕنہِ چھِ أسۍ لاگان لڑٲے۔ اگر کانٛہہ وَنہِ یَپٲرۍ مہٕ گژھ، یَپٲرۍ چھِ زنان، وٕنہِ لاگو لڑٲے۔ یہِ کُس چھُ عزادار؟ یہِ وَنہِ نہٕ اَسہِ کٕہٕنۍ، چھُ اَسہِ پانَے کَرُن۔ بہٕ درٛاس نیٚبرٕ کَنہِ، لُکھ چھِ مےٚ وٕچھان، یہِ ہسا چھِ تِمَے نفر یِم روزِ عاشورہ سید الشہداہَس، یِم چھِ تِمَے۔ اَسہِ منٛز گژھِ سۄ جھلک یِنۍ اَتھِ، سٲنِس کِردارَس منٛز۔ عزادٲری چھِ اَکھ دۄہ، عزادٲری چھُ نٮ۪بر عاشورُک دۄہ نیرُن اَکہِ دۄہ، بیٚیہِ دۄہ نیرُن اَکہِ دۄہ۔ ؤریَس چھِ اَسہِ اَتھ پٮ۪ٹھ کٲم، چوٗنٛکہِ أسۍ چھِ ؤری کِس ؤریَس عزادار۔ اگر نہٕ پگاہ نٮ۪بر نیٖرِتھ اسہِ سُہ کردار آسہِ، یہِ ؤری چھُ گوٚمُت ضایع۔ ودن وول چھُ یُس تمام عٲبِدن ہٕنٛز زیٖنت چھُ۔ عزادار کُس گژھِ آسُن؟ ہیٚکیٛاہ عزادار ٲسِتھ، نعوذ باللہ، یُس بد اخلاق آسہِ؟ ہیٚکیٛاہ عزادار ٲسِتھ، نعوذ باللہ، یُس حق کھٮ۪وان آسہِ؟ ہیٚکیٛاہ عزادار، نعوذ باللہ، ٲسِتھ یُس غٲر شرعی کٲم کران آسہِ؟ ہیٚکہِ نہٕ ٲسِتھ۔ وۄنۍ امام حسین، جناب زینب کبریٰ، امام سجاد، یِہنٛدِ عزادٲری منٛز ہٮ۪کن نہٕ یِم ٲسِتھ۔ یۄس اسہِ عزادٲری کٔر، تتھ منٛز ہٮ۪کن نہٕ ٲسِتھ۔ سۄ چھنہٕ مطلوب کینٛہہ۔ مطلوب چھِ عزادٲری جناب زینب کبریٰ۔ پنُن پان بدلہِ، دُنیا تہِ بدلہِ۔ بیٚیہِ اَکہِ لٹہِ کَرٕ عرض، یہِ چھُ اَسہِ امانت آمُت دِنہٕ۔ یہِ امانت اوس سانٮ۪ن مالٮ۪ن، تِہنٛدۍ بٕڈِ ببن، تِمو واتنوو وارٕ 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 واتنووُکھ اَسہِ پٮ۪ٹھ۔ أسۍ ییٚمہِ شکلہِ نٔیِس نسلس دِمو، تِم پکناون اتھ تِتھے کٔنۍ۔ یہِ چھِ سٲنۍ ذمہٕ دٲری، حقیٖقی عزادٲری واتناوٕنۍ۔ یہِ چھِ سٲنۍ ذمہٕ دٲری، یہِ چھَنہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز ذمہٕ دٲری۔ پنُن پان بناوُن تاکہِ یہِ عزادٲری۔ کیازِ؟ یہِ کیازِ کوٚرُم عرض؟ چوٗنٛکہِ یہِ فصل چھُ فصلِ عزادٲری۔ أسۍ چھِ سٲری عزادار، امہِ بغٲر چھُنہٕ کینٛہہ۔ اسہِ ٲس نہٕ تیٖژاہ لیاقت کہِ أسۍ گژھو شہیٖد در رکابِ سیدو۔ اسہِ ٲس نہٕ تیٖژاہ لیاقت کہِ أسۍ لگو بکار اتھ تحریٖکس۔ مگر أسۍ تھٲیِکھ پتہٕ، دوٚپُکھ، نہ، تۄہہِ چھو یہِ واتناوٕنۍ وۄنۍ یہِ تحریٖک۔ تۄہہِ چھُو امہِ تحریٖکُک حصہٕ بنُن میدانس منٛز نہٕ کینٛہہ، بلکہِ پوٗرٕ کائناتس منٛز۔ تۄہہِ چھُو ونُن لُکن، یُس تۄہہِ یزیدن حسین ووٚنوُ، یُس تۄہہِ عمر سعدن حسین ووٚنوُ، سُہ چھُنہٕ سُہ حسین۔ یُس أسۍ حسین ونو، سُہ چھُ سُہ حسین یُس فاطمہ زہرا سُنٛد فرزند چھُ، ییٚمۍ کربلا برپا کوٚر۔ امام صادق فرمان، کتھٕ کٔرۍزیو نہٕ کینٛہہ، عملہِ سۭتۍ ہٲیزیو کیٛاہ دٔلیٖل چھِ۔ یہِ چھُ اسہِ پٮ۪ٹھ سارنٕے پٮ۪ٹھ فرض۔ خۄدا نِیِن اسہِ عزادار، خۄدا تُلِن اسہِ عزادار۔ امہِ کھۄتہٕ بوٚڑ اعزاز میلہِ نہٕ اسہِ۔ وۄنۍ چھِ اسہِ پانس تام، أسۍ ہٮ۪کوا اتھ رٲچھ کٔرِتھ کِنہٕ نہ؟ خۄدا کٔرِنو مےٚ سان نصیٖب 14 معصوٗمن ہٕنٛز زیارت۔ ییٚلہِ تُہۍ تور گژھان چھِو، تتہِ چھِو تُہۍ اذنِ دخول منٛگان۔ اذنِ دخولس منٛز چھِو تُہۍ اَکہِ چیٖزُک اعتراف کران۔ سُہ اعتراف چھِو تُہۍ کران کہِ یتھ حرمس منٛز تُہۍ ٲسِو، تٔمِس خطاب کٔرِتھ، سلام کٔرِتھ، یہِ اعتراف کران کہِ بہٕ چھُس یہِ زانان، ژٕ چھُکھ میٲنۍ سلام بوزان۔ امیُک مطلب کیٛاہ گوٚو؟ ژےٚ چھے اکھ حیات اکھ۔ یہِ تھٲیِو تُہۍ یاد، ییٚلہِ أسۍ نیرو دٲیرٕ ہٮ۪تھ نٮ۪بر، ییٚلہِ أسۍ مجلس کرو، ییٚلہِ أسۍ مرثی کرو، سُہ چھُ اسہِ وٕچھان۔ تمہِ علاوٕ یُس وقتُک اسہِ امام چھُ، سُہ چھُ اسہِ وٕچھان۔ سانٮ۪ن کارن چھُ نٲظِر سُے۔ اسہِ چھِ تِتھۍ کار کرٕنۍ ییٚمہِ سۭتۍ خۄش گژھِ دِلِ نازنیٖنِ صاحبِ زمان۔ اسہِ چھِنہٕ تِتھۍ کار کرٕنۍ کہِ بُتھ پھِرِ پتہٕ اسہِ نِش۔ اسہِ چھِنہٕ تِتھۍ کار کرٕنۍ۔ محرم چھُ، صفر چھُ، خۄداے چھُ توفیٖق دِوان یِم عزادٲری کرنہِ۔ یہِ چھُ اسہِ بڑٕ خلوٗص سان انجام دیُن، بڑٕ خلوٗص سان۔ اگر اتھ منٛز خلوٗص آسہِ، انشاءاللہ تتھ عالمس منٛز ییٚلہِ سٲنۍ عملہٕ تِژھ آسن نہٕ کینٛہہ، ییٚلہِ سٲنۍ، شاید خۄدا بہتر زانان کُس حال آسہِ، تمہِ ساتہٕ لاگہِ کانٛہہ نتہٕ کانٛہہ مٲلِک کہِ ونن دپن، یِم چھِ تِم یِمو وُمُر کٔڑ عزادٲری سید و شہداس۔ خۄدا تھٲیِن اسہِ عزادٲری قبوٗل انشاءاللہ۔ بہٕ کرٕ یُتُے یوت عرض کہِ یۄس اسہِ ذمہٕ دٲری رٔٹمٕژ چھِ، یہِ چھِ واریاہ سنگیٖن۔ یۄس اسہِ کٲم رٔٹمٕژ چھِ، یہِ چھِ واریاہ عظیٖم۔ اسہِ چھُ خۄدایَن توفیٖق دیُتمُت کہِ أسۍ کرو اتھ بٔڑِس کارس منٛز کینٛہہ پنُن دیُت کینٛژھا، کانٛہہ چیٖزا کرو تیُتھ یُس قبوٗل کرِ سید و شہدا۔ أسۍ چھِ یہِ ودان، أسۍ چھِ اظہار کران امیُک کہِ یا ابا عبداللہ، أسۍ ٲسۍ نہٕ تتھ زمانس منٛز کینٛہہ ییٚلہِ ژٕ کربلا درٛاکھ۔ أسۍ ٲسۍ نہٕ روزِ عاشورہ تتنس کینٛہہ۔ اگر آسہو، پنُن مال، پنٕنۍ شُرۍ، پنُن زُو کرہوے قربان۔ امہِ عزادٲری چھِ أسۍ اکھ اظہارٕے کران۔ دوٚیِم چھِ یہِ کران کہِ یۄس ذمہٕ دٲری امہِ پتہٕ روٗز، سۄ چھِ أسۍ پننٮ۪ن نکھن پٮ۪ٹھ رٔٹِتھ چون یہِ پیغام واتناوو أسۍ دُنیاہس۔ ترٛیٚیِم، أسۍ چھِ بیزار تِمو نِش، یِمن نِش ژٕ بیزار چھُکھ۔ إني سلم لمن سالمكم وإني حرب لمن۔ یہِ چھُ شعار عزادار سُنٛد۔ یہِ پسند امام حسینس چھُ، یِمن سۭتۍ دوستی امام حسینس چھِ، أسۍ تہِ چھِ تِمنٕے سۭتۍ۔ یِمن سۭتۍ تٔمِس جنگ چھُ، اَسہِ تہِ چھُ تِمن سۭتۍ۔ یہِ چھُ اَسہِ عہد کوٚرمُت، یہِ چھِ أسۍ پرٛٮ۪تھ زیارتس منٛز پران، پرٛٮ۪تھ وِزِ ییٚلہِ أسۍ یاد کرون سید الشہداء۔ امہِ خٲطرٕ کہِ یہِ سون اوٚش چھنہٕ سٲنۍ کمزوری کینٛہہ۔ اگر کانٛہہ یہِ آسہِ سونٛچان کہِ یِم چھِ ودان، یِم چھِ کمزور، نہ۔ سون اوٚش چھُ سُہ اوٚش ییٚمۍ انقلاب اوٚن کوفس منٛز تہِ۔ سون اوٚش چھُ سُہ اوٚش ییٚمۍ انقلاب اوٚن شامس منٛز تہِ۔ یزید گوٚو مجبوٗر یہِ اوٚش وٕچھِتھ یہِ وننس، خۄدا کٔرِن لعنت مرجان سٕنٛدِس گوٚبرس۔ سُہ چھُ پانہٕ قصوٗروار۔ تٔمۍ سٕنٛدِ حُکمہٕ گوٚو قتلِ سید الشہداء۔ سُہ چھُنہٕ بری۔ مگر حالات بدلے یہِ، تٔمِس پیوٚو پانس دفاع کرُن۔ مےٚ چھُنہٕ کوٚرمُت۔ کوٚر کیٛاہ؟ جناب زینب کبریٰ ہن کوٚر نہٕ کانٛہہ، تٔمۍ تُج نہٕ شمشیر۔ امام زین العابدینن تُل نہٕ کانٛہہ ہتھیار کینٛہہ۔ تِمو ووٚد۔ یزیدس باسیو یہِ ودُن ہیٚکہِ سہلاب أنِتھ۔ پرٛٮ۪تھ أکِس عزادار سُنٛد اوٚش چھُ سُے۔ أسۍ چھِ آز تہِ۔ خب، یہِ چھِ مےٚ پنٕنۍ راے۔ سٲنِس أچھس پٮ۪ٹھ گژھِ اَڑٮ۪ن یِم ظٲلِم آسن، یِم ظٲلِم حُکمران آسن، یِم ظٲلِم نظام آسن، تِمن گژھِ سانہِ أچھ سۭتۍ کُنہِ نتہٕ کُنہِ جایہِ کانٛہہ مُشکِل پٲدٕ گژھُن۔ تِم رُکاوَن اَسہِ۔ ییٚمہِ دۄہ اَسہِ رُکاوَن، تَمہِ دۄہ گژھِ زانُن کہِ نہ، سون اوٚش چھُ سۄے کٲم کران، یۄس امام زین العابدین سٕنٛدۍ أچھن کوٚر۔ أسۍ چھِ ودان حقیٖقتاً تتھ پٮ۪ٹھ یہِ اہلِ بیتِ رسوٗلن پیش آو۔ أسۍ چھِ ودان، أسۍ چھِ ودان، تتھ چھُنہٕ کٕہٕنۍ شک۔ کیازِ؟ طبیعی چھُ، طبیعی چھُ۔ اگر کٲنٛسہِ مرِ کانٛہہ، تٔمۍ سٕنٛدۍ رشتہٕ دار، تٔمۍ سٕنٛدۍ انگ ٲشناو چھِ یِوان تٔمِس ودنہِ۔ امام حسینس روٗد نہٕ شاندس پٮ۪ٹھ ودنس کٕہٕنۍ۔ أسۍ چھِ ودان۔ اتھ منٛز چھُنہٕ اَسہِ کٕہٕنۍ عٲب۔ أسۍ چھِنہٕ کٲنٛسہِ عام انسانس ودان کینٛہہ۔ أسۍ چھِ ودان جناب زینب کبریٰ سٕنٛدِس تٔمِس بٲیِس۔ ییٚلہِ شاندس پٮ۪ٹھ وٲژٕس، عرض کوٚرنس، بٲے صٲبا، مےٚ نہ چھُسَن ژٕ پرزناوان۔ بٲے صٲبا، بہٕ کرٕ ہا میوٗٹھ بدنس، اما اتھ بدنس چھنہٕ اکھ جایا تھٲومٕژ۔ یتھ چھِس تیٖر آمٕتۍ، یتھ چھِس نیزٕ آمُت۔ أسۍ چھِ تتھ ودان۔ زینب بیٚہہِ ہا اتھ شاندس پٮ۪ٹھ، ودِ ہا دۄہس راتس۔ تِمن مُصیبتن یِم بٲیِس آیس، کِہیٖنۍ دیُتہس نہٕ ودنہٕ۔ أسۍ دپان، یا زینب، یہِ رٹو أسۍ، أسۍ ودو۔ أسۍ چھِ تِمن ظُلمن ودان۔ آیا روا چھا فرزندِ رسوٗلِ خۄدایس دِنہٕ تریشہِ دام؟ أسۍ چھِ ودان۔ انسانیت یوٗت گِریا انسان کہِ یِم رٹن شُرٮ۪تنِس بچس تریش۔ أسۍ چھِ ودان۔ أسۍ چھِ ودان۔ أسۍ چھِ ودان۔ أسۍ چھِنہٕ کِہیٖنۍ۔ اَسہِ چھِ اسلام چہِ زٕ حرف پتہ۔ أسۍ چھِ پننٮ۪ن ماجن بیٚنٮ۪ن پننِس ناموٗسس دپان، نٮ۪بر اگر نیٖرِو، پردٕ کٔرِتھ نیٖرزیو، یُتھ نہٕ نامحرمن ہٕنٛز نظر پیٚیہِ۔ اَسہِ چھِ وٕنہِ تِم صدا گژھان کنن، پۄپھاے، پوٗژاہ چھے؟ اَسہِ چھُ وٕنہِ سُہ لوٗٹھ پٮ۪وان یاد، ییٚلہِ لۄکچہِ کورِ ژلان آسہٕ، پتہٕ آسہٕ یِوان پۄپھس نِش، پۄپھاے، ظٲلمو نی ژادر کلہٕ پٮ۪ٹھ۔ اَسہِ ما چھُ عادت نامحرمن منٛز روزنس؟ کانٛہہ پوٗژاہ وٕچھ تہٕ أسۍ تھاوو کلس۔ أسۍ چھِ وٕنہِ تہِ تٔتھۍ ودان۔ خۄدا تُلِن اَسہِ ودن والٮ۪ن منٛز۔ أسۍ چھِ ودان جناب زینبس یِم مُصیبت آے۔ تٔمِس بیٚنہِ، یۄس شبِ عاشورہ خیمہٕ گاہس منٛز ٲس، پتہٕ ییٚلہِ اضطراب اوسُس، پتہٕ ٲس کران واے، امام حسین اوسُس سر رٹان سیٖنس سۭتۍ، زینب، حسین چھُ زِندَے۔ جناب عباس اوسُس اکہِ طرفہٕ بیٚہوان۔ أسۍ چھِ تٔمِس زینبس ونان، یۄس شامِ غریباں فریاد ٲس دِوان، عباس! یۄس شامِ غریباں فریاد ٲس دِوان، اکہِ اکہِ پننٮ۪ن باین ژھانڈان ٲس کہِ یتھ ہُنِرانس منٛز ییٖتو بکار۔ أسۍ چھِ تٔمِس زینبس ودان، أسۍ چھِ تٔمِس زینبس ودان، یۄس دپان ٲس، بابا، مےٚ ہا آو دٮ۪دِ ہُنٛد لول، بہٕ گژھٕ دٮ۪دِ قبرِ پٮ۪ٹھ زیارتس۔ امام اوس فرماوان، یا حسن، یا حسین، ییٚمِس روٗزِو أنٛدۍ أنٛدۍ۔ محمد ابن حنفیہ روٗزنس اکہِ طرفہٕ، بہٕ پکہٕ برونٛٹھ برونٛٹھ ژونٛگ ہٮ۪تھ، یُتھ نہٕ زینبس نامحرمن ہٕنٛز نظر پیٚیہِ۔ أسۍ چھِ تٔمِس زینبس ودان، یۄس کوفہٕ کٮ۪ن بازرن بُرقہٕ روٚستُے پھیرنٲوٕکھ۔ أسۍ چھِ تٔمِس زینبس ودان، یۄس ابن زیادن استاد تھٲو دربارس منٛز۔ کوٚرہم سر جُدا، نیزس کوٚرہم سوار۔ اما دوزر، تِم نیزٕ گرٛایہِ تہِ لجم آثار۔ بہٕ کرٕ عرض زینب کبریٰ سُنٛد مُصیبت کۭتیاہ عظیٖم۔ کِتھ پٲٹھۍ جناب سید شہداء بدر دیوان۔ دپٮ۪م دوزرو، کوفُک سوال فرموومے بہٕ، مےٚ آے۔ امام حسینس، دپس، آگ میانہِ، ییٚلہِ یِم نیزٕ گرٛایہِ تہِ آیے آسان بوزنہٕ، تشنہٕ دہانس کوٚرہے سر جدا، سُہ تہِ مےٚ ترٛووُتھ، تیٚلہِ کیٛاہ گوٚے سکھ؟ تیٚلہِ کَمہِ چیٖزن اوٚنُکھ بدرد؟ یُس تہِ میون صدا بوزِ، یَس تہِ دِل مانہِ، یُس تہِ روزِ مےٚ سۭتۍ۔ امام حسینس دَپہٕ، مولا، تیٚلہِ کیٛاہ لوٚگُے زیادٕ سکھ؟ دَپٮ۪م، ما دوستدارو، مےٚ سۭتۍ۔ عزادار بٲے۔ عزادار بس سٲری امام حسین۔ سٲری کٔرِو لال غریٖب کربلاہَس۔ کوتاہ ستم ونے محبو مےٚ سۭتۍ۔ عزادار بٲے امام حسین۔ دپان دوستدارو، بہٕ کم ستم ونے محبو۔ کمہِ حالہٕ امام حسینس کیازِ سکھ لگان؟ کمہِ حالس؟ دپان دوستدارو، دل گوٚژھ۔ سٲری کٔرۍ زِ پانس سۭتۍ فِکر، سٲری کٔرۍ زِ پانس سۭتۍ فِکر۔ کِتھ پٲٹھۍ دِمو امام حسینس دِلس؟ کِتھ پٲٹھۍ کَرو ہمپٲیی؟ یُس تہِ ییٚتٮ۪تھ میون آواز بوزِ، سُہ روزِ امام حسینہِ ناوٕ، امام حسینس لیلہٕ کرنہٕ باپتھ استاد، جناب زینبن مصیبت پھِرنہٕ باپتھ۔ حضرت زینب کمہِ حالہٕ یزید سٕنٛدِ ہیرِ کھسان، امام حسین ما ونہِ، دَپہِ، موے بو، میٲنۍ بیٚنہِ دٮ۪د۔ حضرت زینب ماوس۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی، عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنۂ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق سید الشہداء علیہ السلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفائے کامل عاجل عطا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا مد نظر بیمارن تہِ کر شفائے کامل عطا۔ خداوندا، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیدٲری تھاو قبول۔ اسہِ کر با تعزیداران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق سید الشہداء علیہ السلام اسلام و مسلمانن کر نصرت و فتح عطا۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام ایران و فلسطینس کر نصرت و فتح عطا۔ خداوندا، بحق پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اسلام و مسلمانن ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا، بحق امیر المؤمنین علیہ السلام اسرائیل و امریکہ کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق سید الشہداء علیہ السلام، ولی امر المسلمین امام سید مجتبیٰ خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مؤمنات، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ بار الہا، بحق سید الشہداء، رہبر شہید امام سید علی خامنائی کرُن غریق در بحر رحمت۔ خداوندا، بحق شہدائے کربلا و بحق سید الشہداء علیہ السلام، شہدائے مقاومت و سید الشہدائے مقاومت کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور۔ روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورة الفاتحة۔